اللہ تعالیٰ سٕنٛدِس نامہِ مُبارکس خلاف لگہِ نہٕ کانٛہہ چیٖز گوٚب کینٛہہ۔ یہِ گوٚو اکہِ ساتہٕ لا الہ الا اللہ محمد رسول اللہ۔ اسہِ چھُ موقعہٕ، گرٕ گژھنہٕ وِزِ، اژنہٕ وِزِ، یِنہٕ وِزِ، گاڑِ منٛز آسو، سفر کرو، وتہِ وتہِ پرو لا الہ الا اللہ۔ وۄنۍ چھنہٕ تُلٕنۍ پگاہ بدعتین ہٕنٛدۍ پٲٹھۍ تسبیح، دِمو اللہ تعالیٰ ہس گٔنٛزرٲیِتھ اکہِ اکہِ دانہٕ۔ ییٚلہِ تِمو کینٛژھو نفرو گٔنٛزراوُن لوٚگ، تِمن دوٚپ عبداللہ ابن مسعودن، دوٚپنکھ، "ہتا تُہۍ کتھ چھِو گٔنٛزراوان؟ نیکین چھُسو بہٕ ذمہٕ وار، یِمن گژھِ نہٕ کینٛہہ، تُہۍ گٔنٛزرٲیِو گۄناہ پنٕنۍ۔ تُہۍ چھِو دِوان خۄدایس نیکی گٔنٛزرٲیِتھ، اسہِ حظ کوٚر یوٗت، وۄنۍ تھٲیزِ اتہِ یوٗت۔" دوٚپنکھ، "اتھ چھُس بہٕ ذمہٕ وار، نیکی گژھن نہٕ کُن، تُہۍ گٔنٛزرٲیِو گۄناہ پنٕنۍ۔" یہِ چھِ زبٲنی یِتھے پٲٹھۍ۔ دۄہس پٔرۍتن انسان ہتہِ پھِرِ کیٛاہ، ساسہِ پھِرِ لا الہ الا اللہ، بلا حساب۔ زٔمیٖنس پٮ۪ٹھ گژھِ لا الہ الا اللہ۔ دب ترٛایہِ لِونہِ سۭتۍ لا الہ الا اللہ، واپس کھٔژ لِوَن لا الہ الا اللہ، پکان چھُ، پکان چھُ۔ کۭتیاہ پھِرِ پرِ اللہ اکبر، کوٗتاہ موقعہٕ یی۔ اکھ عظیٖم حدیث مبارک چھُ ییٚتٮ۪نس بیٛاکھ سُہ، یتھ منٛز سُہ تہِ چھُ یِوان بہرحال أتھۍ معنیَس اندر، یتھ منٛز یہِ چھُ آمُت، موسیٰ علیہ الصلوۃ والسلامن دوٚپ اکہِ دۄہ اللہ تعالیٰ ہس، "اے میانہِ رۄبہٕ، مےٚ ہیٚچھناو تہٕ کانٛہہ وظیفہ، بہٕ ہسا تمہِ سۭتۍ چون ذکر کرٕ۔" قال یا موسیٰ قل لا الہ الا اللہ۔ دوٚپنس، "اے موسیٰ، گژھ پَر لا الہ الا اللہ۔" قال یا رب فإن جمیع عبادک یقول لا الہ الا اللہ۔ دَپٮ۪س، "اے میانہِ رۄبہٕ، چٲنۍ سٲری بنٛدٕ چھِ پران لا الہ الا اللہ، یعنی میانہِ خٲطرٕ گوٚژھ آسُن کینٛژھا خاص۔" رۄبن فرمووُس، "اے موسیٰ، اگر دنیا وما فیہا، دنیا وما فیہا سورُے ترٛکرِ ہٕنٛدِس أکِس پوترس منٛز ترٛاوو، بیٚیِس منٛز ترٛاوو لا الہ الا اللہ، تتہِ لگی سُے پوتُر گوٚب یتھ منٛز لا الہ الا اللہ آسہِ۔" افضل ذکرا لا الہ الا اللہ۔ پیغمبر صٲبس کیٛاہ فرمان قرآن مجیدس اندر؟ "لئن اشرکت لیحبطن عملک"۔ اگر حض تۄہہِ تہِ شرک کوٚر، حالانکہ پیغمبر صٲب ما کرِ ہے شرک، العیاذ باللہ۔ مگر یہِ چھِ پیغمبر صٲبس خطاب، اسہِ چھِ یہِ تنبیہ۔ یہِ گوٚو حال نبی کریم صلی اللہ علیہ وسلمن، بخشِنہٕ رۄب، اگر نعوذ باللہ تِمن نِش سانہِ چھنہٕ کتھ۔ اگر حض یہِ نہٕ بیٚیہِ پیغمبر صٲبسٕے یوت، تۄہہِ کُن آیہِ وحی کرنہٕ، بیٚیہِ یِم تۄہہِ برونٛہہ پیغمبر ٲسۍ تِمن سارنٕے آو وننہٕ، اگر تۄہہِ شرک کوٚروٕ، لیحبطن عملک، تُہنٛز عملہٕ گژھن سارے ضایع۔ اکہِ شرکہٕ سۭتۍ گژھن ہتہٕ بٔدی حج ضایع، ہتہٕ بٔدی روزٕ، نماز، زکوٰۃ، سورُے ضایع شرکہٕ سۭتۍ۔ توے کوٗتاہ چھُ توحید عظیٖم، اہم۔ اور اکہِ توحید سۭتۍ اگر کانٛہہ نماز ناقص آسہِ، اللہ تعالیٰ ہیٚکٮ۪س بخشِتھ۔ اگر کانٛہہ کُنہِ ساتہٕ حج ناقص آسہِ، کُنہِ ساتہٕ کانٛہہ بدل کانٛہہ عبادت ناقص آسہِ، توحید چھُ موجود، خالد مخلد فی النار روزِ نہٕ۔ توے چھُ أکِس جایہِ مؤلفن ووٚنمُت کہِ یہِ ہسا چھِ جہنمس منٛز ہمیشہِ ہمیشہِ روزنہٕ نِش بچاوان۔ یعنی کُنہِ ساتہٕ ہیٚکہِ کلمہٕ گوٚو تہِ، مومن تہِ کینٛژس وقتس خٲطرٕ، دۄہس خٲطرٕ، گٲنٛٹس خٲطرٕ، منٹس خٲطرٕ جہنمس منٛز ترٛاونہٕ یِتھ، واپس یی کڑنہٕ۔ کیازِ احادیثن منٛز چھُ آمُت، جہنم منٛز یِن أڑۍ لُکھ کڑنہٕ، پتہٕ یِن جنتس منٛز ترٛاونہٕ، تِم آسن دزنہٕ سۭتۍ کرٛہِنۍ گٔمٕتۍ۔ تِمن ییٚلہِ تتہِ جنتی آسن آلو کران، دپان آسنکھ، "ہے جہنمیو، ؤلِو یوٗرۍ۔" تِمن آسہِ بڑٕ أنٛدٕرۍ کِنۍ شرمندگی گژھان، ہے جنتس أژِتھ تہِ چھِ اَسہِ ونان جہنمیو، اَسہِ کیٛاہ فٲیدٕ آو؟ تِم کران اللہ تعالیٰ ہس زارٕ پار، "اے سانہِ رۄبہٕ، اَسہِ چھِ یِم ییٚتہِ اَمے آلوٕ سۭتۍ، اَمے ناوٕ سۭتۍ بُلاوان۔" رب العالمین فرمایکھ، "گٔژھِو جنتٕچ فلٲنی نہرِ پٮ۪ٹھ کٔرِو سرٛان۔" یِم وسان یورٕ سرٛان کرنہٕ خٲطرٕ، اورٕ کھسان یِم تِتھ پٲٹھۍ گۄلاب ہی پوش چھِ، یِتھ پٲٹھۍ نہرِ بٔٹھِس پٮ۪ٹھ نوٚو پوش چھُ آسان سونتہٕ کھوٚتمُت۔ لہذا اتٮ۪نس چھُ فکرِ تران کہِ کُنہِ ساتہٕ ہیٚکہِ خدا نخواستہٕ کلمہٕ گوس تہِ کانٛہہ لغزش گٔژھِتھ، مگر یہِ کلمہٕ یی بکار، یہِ بچایہِ أمِس ہمیشہِ ہمیشہِ جہنمس اندر گژھنہٕ نِش۔ بعض اوقات وٕچھِو تُہۍ، کانٛہہ انسان چھُ تۄہہِ آسان ونان، فروعی مسلہٕ مہ چھیڑِو، فروعی مسلن پٮ۪ٹھ مہ کٔرِو بحث۔ فروع کتھ ونو؟ علماء کتھ چھِ ؤنۍمٕتۍ فروعی مسلہٕ؟ چاہے تِم احنافن ہٕنٛدۍ فقہا آسن، چاہے تِم شوافین ہٕنٛدۍ فقہا آسن، یا کُنہِ تہِ قٕسمٕکۍ علماء آسن، تِمن پرٛژھو فروع کتھ ونان۔ تُہۍ وٕچھِو، سٲری علماء چھِ اتھ کتھِ پٮ۪ٹھ متفق کہِ دیٖنُک اصل چھُ توحید، باقٕے عبادات چھُ فروع۔ یہِ تۄہہِ ییٚتٮ۪نس بوٗزوٕ طیبی سٕنٛدِ ییٚمہِ، یعنی یہِ قولہٕ مُطٲبِق، یِمو فرمو، "لأن المقصود الأعظم من الوحي هو التوحيد وسائر التکالیف متفرع علیہ۔ اصل چھُ دیٖنُک، اصل الدین توحید۔ ییٚلہِ وننہٕ یی، ما هو اصل الدین، دیٖنُک اصل کیٛاہ چھُ؟ جواب چھُ توحید۔ باقی سٲری چیٖز چھِ اتھ کیٛاہ؟ شاخ۔ باقی سٲری چیٖز چھِ شاخ۔ مگر اصل الدین چھُ التوحید۔ گوٚو ییٚلہِ کانٛہہ انسان ونہِ، فروعی مسلہٕ مہ کٔرِو تُہۍ بیان کِہیٖنۍ، تَمیُک مطلب گوٚو سُہ چھُ ونان نٮ۪مازِ ہُنٛد مہ ؤنِو کِہیٖنۍ، زکاتُک مہ ؤنِو کِہیٖنۍ، روزن ہُنٛد مہ ؤنِو کِہیٖنۍ، حجُک مہ ؤنِو کِہیٖنۍ۔ پتہٕ کیٛاہ روٗد تَتہِ؟ توحید چھُ اصل، پتہٕ چھِ باقی ارکانِ اسلام سٲری فروع۔ گوٚو توے چھِ بعض علماہن چھُ منع کوٚرمُت کہِ اسلام کٮ۪ن احکامن، امہِ کٮ۪ن یِم زن اعمال چھِ، یِمن مہ کٔرِو تقسیٖم کِہیٖنۍ، اصل تہٕ فروع۔ یِم ہسا کٔرِوٕے۔ واریاہو چھُ اتھ انکارٕے کوٚرمُت، یہِ تقسیٖمٕے ہسا چھَنہٕ درست کِہیٖنۍ۔ بلکہِ اسہِ نِش ہسا چھُ اکوے اصل، سُہ گوٚو توحید، باقی ہسا چھِ سٲری فروع۔ یِتھ پٲٹھۍ زن ییٚتٮ۪نس علماء بیان کوٚر۔ توحید چہِ فضیلت اندر چھِ اکھ بٔڑ فضیلت، امہِ سۭتۍ گژھِ نہٕ انسان جہنمس کینٛہہ۔ ییٚمِس توحید آسہِ، تٔمِس بچایہِ اللہ تعالیٰ نارِ جہنم نِش۔ وۄنۍ اگر کانٛہہ کلمہٕ گوٚو مسلمان تہِ جہنمس گژھِ، تتھ کیٛاہ سبب آسہِ؟ تٔمِس آسہِ اخلاصٕچ کمزوری روٗزمٕژ، آسِر دانس برابر آسہِ تٔمِس شرک روٗدمُت، ییٚمہِ موٗجوٗب تٔمۍ اللہ تعالیٰ ہس ترٲیِتھ بیٚیہِ کٲنٛسہِ کُن آسہِ وۄمید وابستہٕ تھٲومٕژ، یا اللہ تعالیٰ ہس ترٲیِتھ بیٚیہِ کٲنٛسہِ آسہِ کھوٗژمُت، یا نفسٕچ پٲروی آسن کٔرمٕژ، گۄناہ آسن کٔرمٕتۍ، کانٛہہ چیٖز آسن کٔرمٕتۍ، پوٗرٕ توکل تہٕ پژھ آسن نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ کٔرمٕژ کِہیٖنۍ، تَمہِ موٗجوٗب آسہِ تٔمِس، اللہ تعالیٰ بچٲیِن، کانٛہہ سۄ غلطی سرزد گٔمٕژ، تٔمۍ آسہِ کانٛہہ سۄ عمل کٔرمٕژ، ییٚمہِ عملہِ موٗجوٗب سُہ جہنمس ووت۔ ورنہ یُس کلمہٕ پرِ، 100% اخلاص روزِ، اللہ تعالیٰ بچایہِ تٔمِس امہِ سۭتۍ کمہِ نِش؟ جہنمس گژھنہٕ نِش۔ اور یی چھِ ییٚتٮ۪نس اہلِ علمن ہٕنٛدیو مختلف اقوالو سۭتۍ ییٚمۍ مؤلف حفظہ اللہن ذکر کوٚرمُت۔ وقال الشيخ محمد بن عبد الوهاب في ثلاثة الأصول، معناها لا معبود بحق إلا الله وحده۔ تِمو فرمو کہِ امیُک معنی گوٚو لا معبود بحق، کٕہٕنۍ معبود چھُنہٕ معبود برحق، إلا الله وحده۔ ولا إله نافيا جميع ما يعبد من دون الله۔ لا الہس منٛز چھِ نفی کران تِمن تمام چیٖزن یِمن اللہ تعالیٰ ہس ورٲے عبادت چھِ یِوان کرنہٕ۔ إلا الله مثبتا العبادة لله وحده۔ اتھ منٛز چھِ عبادت معنی ثٲبت صرف کس؟ اللہ تعالیٰ ہس۔ اسماء کلمة التوحید، کلمہ توحیدٕکۍ ناو۔ امہِ کلمہ توحیدُک ناو چھُ اکھ ناو لا الہ الا اللہ۔ کلمة التوحید لعظم معانیها تعددت اسماؤها۔ دپان کلمہ توحیدس چھِ عظیٖم معنی، امہِ موٗجوٗب چھِ امیِکۍ ناو تہِ کیٛاہ؟ واریاہ۔ فاول هذه الکلمة، اول اسماء هذه الکلمة کلمة التوحید۔ دپان ساروی کھۄتہٕ گۄڈنیُک ناو چھُ اتھ کیٛاہ؟ کلمہ توحید۔ لأنها تدل على نفی الشرک على الاطلاق۔ کیٛازِ یہِ چھِ دلالت کران مطلقاً شرکٕچ کتھ پٮ۪ٹھ؟ نفی پٮ۪ٹھ۔ یقول اللہ تبارک و تعالی: وإلهكم إله واحد لا إله إلا هو۔ فأفادت هذه الآية التوحيد العام الكامل۔ دوٚیِم معنی، دوٚیِم ناو چھُ اتھ کلمة الاخلاص۔ لا الہ الا اللہ هي کلمة الاخلاص۔ اتھ کیٛازِ چھِ ونان کلمة الاخلاص؟ لأن الأصل في هذه الكلمة عمل القلب۔ دپان اصلاً چھِ امہِ کلمُک تعلق دل کِس عملس سۭتۍ۔ اور دلٕچ عمل گٔے کیٛاہ؟ اخلاص۔ وهو كون الإنسان عارفا بقلبه وحدانية الله تبارك وتعالى۔ قرآنس منٛز چھُنہٕ حض لفظ توحید۔ عن حمران ابن أبان أن عثمان بن عفان قال: سمعت رسول الله صلى الله عليه وسلم يقول: إني لأعلم كلمة لا يقولها عبد حقا من قلبه إلا حرم على النار۔ پیغمبر صٲبن فرمو، بہٕ زانہٕ اکھ کلام سُہ، کلمہٕ سُہ، یُس تہِ کانٛہہ انسان تتھ پرِ حقا من قلبه، یتھ لفظس پٮ۪ٹھ کٔرۍزیو غور، حق زٲنِتھ پننہِ دِلہٕ سۭتۍ، یعنی دِلس منٛز آسٮ۪س تتھ پٮ۪ٹھ پژھ، تمہِ کِس حق آسنس پٮ۪ٹھ، إلا حرم على النار، سُہ گژھِ جہنمس پٮ۪ٹھ کیٛاہ؟ حرام۔ فقال له عمر بن الخطاب، عمر بن الخطابن فرموس، أنا أحدثك ما هي، ول بہٕ ونے ژےٚ سُہ کُس کلمہٕ چھُ۔ ووٚننس، ون سا۔ هي كلمة الإخلاص۔ عمر رضی اللہ تعالیٰ عنہ فرموس، سُہ گوٚو کلمہ اخلاص، التي ألزمها الله تبارك وتعالى محمدا وأصحابه، وهي كلمة التقوى، التي ألاص عليها نبي الله عمه أبا طالب عند الموت، شهادة أن لا إله إلا الله۔ یہِ چھُ سُے کلمہ توحید، کلمہ اخلاص، یُس اللہ تعالیٰ ہن لٲزم کوٚر محمد صلی اللہ علیہ وسلم تِہنٛدٮ۪ن صحابن۔ یہِ چھُ سُے کلمہ اخلاص، یُس نبی کریمو پننِس پیٚترس چیچ بابس ٲخرس پٮ۪ٹھ اصرار کوٚر، اور یہِ چھِ شہادت لا الہ الا اللہ۔ كلمة لا إله إلا الله هي دعوة الحق، وهي أيضا دعوة الحق۔ یِتھ پٲٹھۍ قرآن مجیدس منٛز آو، له دعوة الحق۔ قال الطبري عن ابن عباس: قوله له دعوة الحق، قال شهادة أن لا إله إلا الله۔ امہِ پتہٕ چھِ أمۍ أنۍمٕتۍ باقین علماہن ہٕنٛدۍ تفسیر، ییٚمہِ سۭتۍ یہِ ثٲبت گوٚو کہِ دعوة الحق چھُ لا الہ الا اللہ۔ ابن عباس سُنٛد تفسیر چھُ کٲفی۔ یہِ چھِ کلمۃ العدل۔ اللہ تعالیٰ چھُ فرماوان، "إن الله يأمر بالعدل والإحسان۔" امہِ عدلہِ منٛز کیٛاہ چھُ مُراد؟ ابن جریر طبری چھُ فرماوان، ابن عباسن فرمو، "قوله إن الله يأمر بالعدل والإحسان، قال شهادة أن لا إله إلا الله۔" تہِ چھِ توحیدٕچ اہمیت۔ ابن عباس فرماوان کہِ "إن الله يأمر بالعدل"، اور ابن عباس تفسیر رٹان کس نِش؟ رسول اللہ صلی اللہ علیہ وسلم۔ قرآنس منٛز آسہِ لفظ عدل۔ ابن عباس دپہِ، یہِ گوٚو لا الہ الا اللہ، یہِ ما ہیٚکہِ پانے ؤنِتھ؟ ییٚلہِ زن کہِ لفظ عدلس چھُ عربیس منٛز بدل معنی تہِ، سُہ گوٚو کیٛاہ؟ انصاف کرُن، برابری کرٕنۍ، انصاف کرُن، کٲنٛسہِ ہُنٛد حق ہڑپ نہ کرُن، ظُلم نہ کرُن۔ یہِ کیٛازِ چھِ گۄڈٕ چھا، یُتھُے أسۍ لفظ عدل بوزو، گۄڈٕ چھا ذہنس منٛز یِوان توحید کِنہٕ گۄڈٕ چھُ یِوان ظُلم نہ کرُن؟ مگر یہِ کیٛازِ چھُ سُہ گۄڈٕ یُس ذہنس منٛز معنی یِوان، سُہ پھِرِتھ تبدیل کٔرِتھ بدل معنی ونان؟ یہِ ہیٚکیٛاہ صحابی پانے ؤنِتھ؟ ہرگز۔ یہِ چھِ لٲزم کتھ کہِ یہِ چھُ أمۍ بوٗزمُت کس نِش؟ نبی کریم صلی اللہ علیہ وسلم۔ لا الہ الا اللہ هي کلمۃ الاحسان، یُس اللہ تعالیٰ ہن فرمو، "هل جزاء الإحسان إلا الإحسان"۔ کیٛاہ احسانُک بدلہٕ چھا احسان بغٲر بیٚیہِ کانٛہہ؟ یعنی ییٚلہِ انسان احسان آسہِ کوٚرمُت، أمۍ کُس احسان گژھِ آسُن کوٚرمُت؟ بظٲہِر چھِ اَسہِ یِوان احسان منٛز مُراد برونٛٹھ کُن، أمۍ گژھِ آسُن رٕژر کوٚرمُت۔ مگر ییٚتٮ۪ن چھِ فرماوان، گۄڈٕنیُک احسان چھُ لا الہ، توحید۔ عن ابن عمر، یہِ چھُ ابن ابی حاتمن پننِس تفسیرس منٛز اوٚنمُت۔ ابن عمر فرماوان، قال رسول الله صلى الله عليه وسلم في قوله هل جزاء الإحسان إلا الإحسان، قال رسول الله هل جزاء من أنعمت عليه ممن قال لا إله إلا الله في الدنيا إلا الجنة في الآخرة؟ یعنی پیغمبر صٲب فرمو، امہِ منٛز چھُ مُراد، ییٚمِس مےٚ دُنیاہس منٛز لا الہ الا اللہ پرنٕچ نعمت عطا کٔر، تٔمِس آسہِ آخرتس منٛز بدلہٕ صرف جنت۔ هل جزاء الإحسان، گۄڈٕنیُک احسان، امہِ منٛز چھُ مُراد لا الہ الا اللہ، إلا الإحسان، دوٚیمہِ احسان منٛز چھُ مُراد جنت۔ اور یہِ چھُ یِمو باقٕے تفسیٖرو سۭتۍ تہِ ذِکِر کوٚرمُت۔ سٲری تفسیٖر کرو نہٕ ییٚتٮ۪ن ذِکِر کینٛہہ، تھوڑا پکو برونٛٹھ پہن۔ لا الہ الا اللہ هي الکلمۃ الطیبہ۔ اللہ تعالیٰ ہن فرمو، ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت، أصلها ثابت۔ کیٛاہ تُہۍ چھِو نا وٕچھان کہِ اللہ تعالیٰ ہن کِتھ پٲٹھۍ دِژ مثال پاک کلمٕچ پاک کُلِس سۭتۍ، ییٚمِچ بُنیاد زٔمیٖنَس منٛز ثٲبت چھِ؟ امام بغوی سٕنٛدِ تفسیٖر منٛز چھُ یِمو اوٚنمُت، كلمة طيبة وهي قول لا إله إلا الله۔ اور یہِ تفسیٖر ہیٚکہِ نہٕ مُفسِر یا یہِ تفسیٖر ہیٚکہِ نہٕ کانٛہہ صحابی پننہِ رایہِ سۭتۍ ؤنِتھ۔ قال ابن القيم، قوله ألم تر كيف ضرب الله مثلا كلمة طيبة، یہِ چھُ وۄنۍ بہرحال یِمو اَمچی وضاحت کٔرمٕژ۔ وهذا ظاهر على قول جمهور المفسرين الذين يقولون الكلمة الطيبة هي شهادة أن لا إله إلا الله۔ دپان جمہوٗر مُفسِرو چھُ ووٚنمُت کہِ کلمہ طیبہ گوٚو لا الہ الا اللہ۔ تفسير علي بن أبي طلحة عن ابن عباس قال كلمة طيبة شهادة أن لا إله إلا الله۔ لا إله إلا الله هي الطيب من القول۔ یُس زن اللہ تعالیٰ ہن فرمو، هدوا وهدوا إلى الطيب من القول۔ تِمن ہسا آو ہدایت دِنہٕ ساروی کھۄتہٕ زیادٕ رٕتِس کلامس کُن۔ دپان ساروی کھۄتہٕ زیادٕ رُت کلام چھُ لا الہ الا اللہ۔ تفسیر ابن جریر سۭتۍ چھُ أمۍ ثٲبت کوٚرمُت کہِ مصنفن، قال ابن زيد في قوله وهدوا إلى الطيب من القول، قال هدوا إلى الكلام الطيب لا إله إلا الله۔ لا إله إلا الله هي كلمة التقوى۔ یُس زن قرآن مجیدس اندر چھُ آمُت، وَأَلْزَمَهُمْ كَلِمَةَ التَّقْوَى۔ اللہ تعالیٰ ہن ہسا اوس پننٮ۪ن مومن بندن تقوی کلام لٲزم کوٚرمُت۔ ترمذی شریف کی روایت، ابی ابن کعب کران بیان، نبی صلی اللہ علیہ وسلم فرمو اتھ آیتس منٛز، ألزمهم كلمة التقوى، یہِ ہسا گوٚو قال لا الہ الا اللہ، یہِ ہسا گوٚو لا الہ الا اللہ۔ لا الہ الا اللہ چھِ الکلمة الباقیہ، یُس زن قرآنٕچ آیت چھِ، وجعلها كلمة باقية في عقبه۔ یُس یہِ کلمہ باقیہ ابن جریر طبری چھُ کران بیان، إلا الذي فطرني، وهو قول لا إله إلا الله كلمة باقية في عقبه۔ یہِ ہسا چھُ لا الہ الا اللہ کلام، یہِ کلمہ یُس زن تٔمۍ پتھ کُنتھ ترٛوو۔ لا الہ الا اللہ هي القول الثابت۔ یہِ حض چھُ القول الثابت، یُس زن اللہ تعالیٰ ہن فرمو، يثبت الله الذين آمنوا، ثابت قدم چھُ اللہ تعالیٰ تھاوان مومنن، بالقول الثابت، ثابت کلام سۭتۍ، دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ یہِ کُس کلام چھُ ییٚمہِ سۭتۍ دُنیاہس منٛز تہِ ثابت قدم روزان تہٕ ٲخرتس منٛز تہِ؟ ابن جریر طبری رحمۃ اللہ علیہ سٕنٛدِ روایتہِ یا أمۍ سٕنٛدِ سۭتۍ چھُ أمۍ ثٲبت کوٚرمُت، وهو فيما قيل شهادة أن لا إله إلا الله وأن محمدا رسول الله۔ پتہٕ چھُ أمۍ اوٚنمُت باقٕے علماہن ہُنٛد تفسیر تہِ۔ تفسیر بغویس منٛز چھُ کلمہ، القول الثابت كلمة التوحيد وهي قول لا إله إلا الله۔ لا الہ الا اللہ هي الكلمة العليا۔ یُس زن یہِ آیتس اندر چھُ، وجعل كلمة الذين كفروا السفلى وكلمة الله هي العليا۔ اللہ تعالیٰ ہن بنوو کٲفرن ہُنٛد کلام، سُہ کوٚرُن زوالُک شکار، اور کلمۃ اللہ، اتھ دیُتُن عروج، یِہوٚے تھووُن بُلندی پٮ۪ٹھ۔ اتھ چھُ آمُت امام ابن جریر طبری سٕنٛدِس تفسیرس اندر، اور تۄہہِ چھو پتہ یہِ تفسیر چھُ یِوان ساروی کھۄتہٕ زیادٕ معتبر ماننہٕ تفسیرو اندرٕ۔ ابن عباس سٕنٛدِ روایتہٕ، تٔمۍ چھُ فرمومُت، وكلمة الله هي العليا وهي لا إله إلا الله۔ لا الہ الا اللہ هي المثل الأعلى۔ یُس زن یہِ آیت چھُ، وللہ المثل الأعلى، تفسیر عبدالرزاق سٕنٛدِ روایتہٕ چھُ أمۍ اوٚنمُت قتادہ سُنٛد قول، تٔمۍ ووٚن، وللہ المثل الأعلى، امیُک معنی گوٚو شہادة أن لا إله إلا الله۔ اور پتہٕ چھُ ابن قتیبہ ہن تہِ، پتہٕ چھُ ابن جریر طبری سٕنٛدِ روایتہٕ تہِ أمۍ أنمٕتۍ واریاہ اقوال۔ لا الہ الا اللہ هي كلمة السواء۔ یُس زن یہِ یہود نصارہ ہن آو وننہٕ، اے اہل کتابو، تعالوا إلى كلمة سواء بيننا وبينكم۔ ؤلِو تِتھِس کلمس کُن یُس تۄہہِ تہٕ اَسہِ درمیان ہیوٗوٕے چھُ۔ یہِ ہیوٗوٕے کُس کلمہٕ چھُ؟ یہِ چھُ لا الہ الا اللہ۔ ییٚتٮ۪نس چھُ یِمو اوٚنمُت ابن جریر طبری سٕنٛدِ روایتہٕ، كلمة سواء والكلمة العدل هي أن نوحد الله فلا نعبد غيره۔ اور یِمو چھِ روایت أنمٕژ، وروى، یا روي عن الربيع قال، قال أبو العالية، كلمة السواء لا إله إلا الله۔ لا الہ الا اللہ هي كلمة الاستقامة۔ اور یِم اقوال پرنس سۭتۍ چھُ فکرِ تران کہِ مؤلف حفظہ اللہ ہن کۭژاہ زیادٕ محنت چھِ کٔرمٕژ یہِ کتاب جمع کرنس منٛز۔ أتھۍ پٮ۪ٹھ چھِ أسۍ بوزان، قال فلان، قال فلان، قال فلان۔ یہِ گژھِ حض پانے جمع؟ اور اتٮ۪ن چھِ تران فکرِ کۭژاہ آیتہٕ، کۭتیاہ الفاظ قرآن مجید چھِ یِم آیتہٕ الگ الگ گۄڈٕ کڑِمٕژ، پتہٕ یِمن پٮ۪ٹھ غور کوٚرمُت، پتہٕ یِمن ہُنٛد تفسیٖر وُچھمُت، کٔمۍ مُفسِرن کیٛاہ ووٚن، أکِس أکِس آیتس ترٛےٚ ترٛےٚ ژور ژور تفسیٖر أنۍمٕتۍ، اور اللہ تعالیٰ کٔرِن یِہنٛدِس اتھ محنتس یِمن اجر عظیٖم عطا۔ لا الہ الا اللہ هي كلمة الاستقامة۔ یُس زن کلمہ استقامہ فرمو رب العالمین، إن الذين قالوا ربنا الله ثم استقاموا۔ کلمۃ الاستقامہ یتھ زن ونان چھِ۔ ابن جریر طبری سٕنٛدِ روایتہٕ چھِ یِمو اوٚنمُت، ثم استقاموا، یعنی على توحيد الله۔ ثم استقاموا منٛز چھُ مراد یُس اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ استقامت سان روزِ۔ اور امہِ پتہٕ چھِ یِمو أمِس روایت، اپور تٔرِو تُہۍ 20 پیجس پٮ۪ٹھ، 27 پٮ۪ٹھ، وروي عن عكرمة قوله إن الذين قالوا ربنا الله ثم استقاموا قال استقاموا على شهادة أن لا إله إلا الله۔ تِمو فرمو، یِمو استقامت آسہِ حٲصِل کٔرمٕژ کتھ پٮ۪ٹھ؟ لا الہ الا اللہ کِس گوٲہی دِنس پٮ۪ٹھ۔ لا الہ الا اللہ هي القول السديد۔ لا الہ الا اللہ چھُ کیٛاہ؟ القول السدید۔ ییٖتِس کالس أسۍ یپٲرۍ ٲسۍ جگر، ییٖتِس کالس أسۍ برونٛٹھ پکو نا، تُہۍ گٔنٛزرٲیِو یہِ أسۍ کٔژمِس پٮ۪ٹھ وٲتۍ۔ تُہۍ دِیِو یِمن نمبرِنٛگ، ہا؟ القول السدید چھِ حض 15؟ جزاکم اللہ خیر۔ القول السدید۔ وٕچھ حض، اللہ تعالیٰ فرمان اَسہِ قرآن مجیدس اندر، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ سیٚز کتھ کٔرِو۔ ابن عباس چھُ فرمان، قولوا قولا سدیدا گوٚو قولوا لا الہ الا اللہ۔ پٔرِو لا الہ الا اللہ۔ اکھ چھُ یِمن الفاظن، یِم اَسہِ اوٚتام پٔرۍ، مثلاً عدل پوٚر، کلمۃ باقیۃ پوٚر، باقٕے چیٖز پٔرۍ، استقامت پوٚر، یا ییٚتٮ۪نس کلمہ سوا پوٚر۔ اکھ چھُ یِمن پنُن سُہ معنی یُس فوراً ذہنس منٛز چھُ یِوان، بیٚیہِ چھِ یِمن کیٛاہ معنی؟ لا الہ الا اللہ۔ لا الہ الا اللہ ہی الدین۔ دپان لا الہ الا اللہ گوٚو دیٖن۔ الا للہ الدین الخالص۔ ییٚتٮ۪نس چھُ یِمو عبدالرزاق سٕنٛدِ رِوایتہِ اوٚنمُت، تِمو چھُ فرمومُت، الا للہ الدین الخالص۔ قتادہن ہسا ووٚن، قال قتادہ شہادۃ ان لا الہ الا اللہ۔ للہ الدین الخالص گوٚو شہادۃ ان لا الہ الا اللہ۔ ہی کلمۃ الحق، کلمہ حق، یُس زن اللہ تعالیٰ سُنٛد فرمان چھُ، الا من شہد بالحق ولا یملک الذین یدعون من دونہ الشفاعۃ الا من شہد بالحق، سوائے یُس کہ یُس حقٕچ گوٲہی دی۔ یہِ حق کیٛاہ چھُ؟ ییٚمِچ گوٲہی چھِ دِنۍ۔ ییٚتٮ۪نس چھِ یِمو اوٚنمُت طبری سٕنٛدِ رِوایتہِ، تِمو کوٚر بیان کہِ الا من شہد بالحق قال کلمۃ الاخلاص، یہِ ہسا گوٚو کلمہ اخلاص، یعنی لا الہ الا اللہ۔ اور فرماوان، وشہادتہ بالحق ہو اقرارہ بتوحید اللہ، یُس ہسا أمۍ سٕنٛز حقٕچ گوٲہی دی، یہِ چھِ توحید اللہٕچ کیٛاہ؟ توحید اللہُک اقرار۔ لا الہ الا اللہ ہی کلمۃ الصدق، یہِ ہسا چھُ پزیُک کلمہ، یُس زن اللہ تعالیٰ ہن فرمو، والذی جاء بالصدق، بیٚیہِ یُس شخص پزر ہٮ۪تھ یی۔ یہِ پزر کیٛاہ چھُ؟ وصدق بہ، بیٚیہِ آسن تتھ پزرس پٮ۪ٹھ پانہٕ تہِ پژھ کٔرمٕژ۔ یہِ پزر کیٛاہ چھُ؟ ییٚتٮ۪نس چھُ امام ابن جریر طبری سٕنٛدِ حوالہٕ أمۍ اوٚنمُت، تِمو فرمو، ابن عباس رضی اللہ عنہما چھُ فرماوان، صدق منٛز چھُ مراد من جاء بلا الہ الا اللہ۔ لا الہ الا اللہ ہی العروۃ الوثقی۔ لا الہ الا اللہ چھِ مضبوٗط رز۔ فمن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی۔ یحییٰ بن سلام سٕنٛدِس تفسیٖرس اندر چھُ، العروۃ الوثقی لا الہ الا اللہ۔ ابن جریر طبریَن چھُ اوٚنمُت ابن عباس سٕنٛدِ رِوایتہِ۔ تِمو فرمو، بالعروۃ الوثقی یُس زن آو لفظ، قال لا الہ الا اللہ۔ لا الہ الا اللہ ہی العہد۔ دپان لا الہ الا اللہ ہسا چھُ عہد و پیمان۔ یُس زن اللہ تعالیٰ ہن قرآن مجیدس اندر فرمو، لا یملکون الشفاعۃ، کٲنٛسہِ چھُنہٕ سفٲرشہِ ہُنٛد طاقت، الا من اتخذ عند الرحمن عہدا، سوائے تٔمِس ییٚمِس رحمانس نِش عہد و پیمان حٲصِل آسہِ۔ یہِ عہد کٔمِس چھُ حٲصِل؟ ییٚتٮ۪ن چھُ مؤلف فرماوان، یہِ عہد چھُ موحدس حٲصِل، توحید وٲلِس۔ اور پتہٕ چھِ انان ابن جریر طبری سٕنٛدِ رِوایتہِ، تِمو کوٚر بیان، ابن عباس ہسا چھُ فرماوان، العہد شہادۃ ان لا الہ الا اللہ، عہد ہسا گوٚو لا الہ الا اللہٕچ گوٲہی دِنۍ۔ پتہٕ چھُ یِمو اوٚنمُت ابن کثیر سُنٛد قول رحمت اللہ علیہ سُنٛد تہِ، تِمو تہِ فرمو، عہدن منٛز چھُ مراد، وہو شہادۃ ان لا الہ الا اللہ والقیام بحقہا۔ اور یِتھے پٲٹھۍ چھِ یِمو واریاہ تفاسیر کٔرمٕتۍ بیان۔ اور ٲخرس پٮ۪ٹھ چھِ یِمو امام ابن تیمیہ رحمت اللہ علیہ تٔمۍ سُنٛد قول اوٚنمُت صحیح مسلم کہِ حدیث پتہٕ۔ صحیح مسلمُک حدیث چھُ، لکل نبی دعوۃ مستجابۃ فتعجل کل نبی دعوتہ۔ ہر نبیس چھِ اکھ دعا یُس مستجاب دعا چھُ۔ ہر پیغمبرن چھُ پنُن دعا دُنیاہس منٛز موٚنگمُت۔ پیغمبر صٲبو فرمو، مےٚ تھوو پنُن دعا موٗجوٗد تاکہِ یُتھ بہٕ قیامت کہِ دۄہ پننِس اُمتس تمہِ ذٔریعہٕ سفٲرِش کرٕ۔ اور سُہ ہسا گژھِ حٲصِل لٲزمن، انشاء اللہ، من مات من امتی، ہر تٔمِس شخصس یُس میانہِ اُمت منٛز موٗدمُت آسہِ اتھ حالتس اندر، لا یشرک باللہ شیئا، کہِ اللہ تعالیٰ سۭتۍ آسن نہٕ کانٛہہ چیٖز شریٖک کوٚرمُت کِہیٖنۍ۔ شروط لا الہ الا اللہ، لا الہ الا اللہ شرط۔ ٹوٹل چھِ ستھ شرط۔ کُل چھِ کۭتیاہ شرط؟ ستھ شرط۔ سٲرٕے تفصیٖل پرو نہٕ أسۍ کینٛہہ، أسۍ پرو شرط ستھ اور ہر کُنہِ شرطس پرو اکھ اکھ دٔلیٖل۔ اول شروط لا الہ الا اللہ العلم۔ ساروی کھۄتہٕ گۄڈنیُک شرط چھُ کیٛاہ؟ علم۔ یِتھ پٲٹھۍ آیت تۄہہِ بوٗزوٕ، فاعلم انہ لا الہ الا اللہ۔ گۄڈنیُک شرط چھُ علم۔ یجب العلم بالمعنی۔ دپان علم آسُن چھُ وٲجِب لا الہ الا اللہ کہِ معنہُک۔ یہِ چھُ علم گژھِ آسُن لا الہ الا اللہ۔ یہِ کمیُک علم گژھِ آسُن؟ امہِ لا الہ الا اللہ کہِ معنہُک علم گژھِ آسُن۔ کہِ یہِ لا الہ الا اللہ کیٛاہ گوٚو؟ امیُک معنی کیٛاہ چھُ؟ المراد، امہِ منٛز کیٛاہ چھُ مراد امہِ شہادت ان لا الہ الا اللہ منٛز؟ نفیا و اثباتا۔ یہِ علم گژھِ آسُن دۄن صوٗرتن منٛز، نمبر 1 نفی، نمبر 2 اثبات۔ نفی کمِچ؟ اللہ تعالیٰ ہس بغٲر باقٕے معبوٗدن ہٕنٛز، کہِ تِم چھِنہٕ عبادتس قٲبِل کینٛہہ۔ اثبات کمیُک؟ کہِ صرف چھُ اللہ تعالیٰ عبادتُک مستحق۔ فننفی الالوہیہ عن غیر اللہ، فننفی الالوہیہ عن غیر اللہ ونثبتها له وحدہ۔ بس اللہ تعالیٰ ہس ورٲے باقین نِش گژھو أسۍ معبوٗد آسنٕچ، عبادتٕچ نفی کرٕنۍ اور عبادت گژھو ثٲبت مانٕنۍ صرف کس سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ فاعلم، یا ابن جریر طبری چھِ کران وضاحت امہِ فرمانٕچ۔ فرمان، فاعلم یا محمد انه لا معبود تنبغي او تصلح له الالوهیہ ويجوز لك وللخلق عبادته الا اللہ۔ تُہۍ زٲنِو اے محمد صلی اللہ علیہ وسلم، کانٛہہ معبوٗد چھُنہٕ سُہ یس سٕنٛز عبادت درست چھِ یا یس سٕنٛدِ خٲطرٕ عبادت منٲسب چھِ، بیٚیہِ یس سٕنٛز عبادت تۄہہِ تہٕ بیٚیہِ باقٕے مخلوٗقن کرٕنۍ جٲیز چھِ، الا اللہ تعالیٰ، سوائے اللہ تعالیٰ۔ یہِ گوٚو گۄڈٕنیُک شرط، یہِ گژھِ آسٕنۍ پتہ لا الہ الا اللہُک معنی کیٛاہ چھُ۔ قال الشیخ محمد بن عبد الوهاب: لا يتم اسلام الانسان حتى يعرف معنى لا الہ الا اللہ۔ توٚتام چھُنہٕ انسان سُنٛد اسلام مکمل کِہیٖنۍ، یوٚتام نہٕ لا الہ الا اللہُک معنی پتہ آسٮ۪س۔ وقال تعالى: الا من شهد بالحق وهم يعلمون۔ اوٚتام بوٗزوٕ تۄہہِ حق، یہِ چھُ مراد لا الہ الا اللہ۔ اور وهم يعلمون، یعنی تِمن آسہِ دِلس منٛز پتہ، تِمن آسہِ معنی سمجھ یِوان۔ وهم يعلمون بقلوبهم معنى ما نطقوا به بألسنتهم۔ یہِ تِم زیٚوِ سۭتۍ ونان چھِ، تمیُک معنی آسٮ۪کھ پتہ۔ دوٚیِم شرط چھُ الیقین۔ گۄڈٕنیُک شرط گوٚو علم، اللہ تعالیٰ ہس بغٲر چھُنہٕ معبوٗد کٕہٕنۍ اور سُے یوت چھُ پوٚز معبوٗد، معبوٗد برحق، یہِ گوٚو علم۔ دوٚیِم چھُ یقین۔ انما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا۔ مومن حض چھِ محض تِم، صرف تِم، انما گوٚو صرف، یِمو اللہ تعالیٰ ہس تہٕ تِہنٛدِس رسوٗلس پٮ۪ٹھ اوٚن ایمان، پتہٕ گوکھ نہٕ شک کینٛہہ۔ یقین آسُن۔ ثم لم يرتابوا، ڈٔلۍ نہٕ پتہٕ کینٛہہ۔ کالہٕ ہُکُن، صُبحن یُکُن، نہ۔ ابن جریر طبری چھُ فرماوان کہِ اتھ اندر چھِ اللہ تعالیٰ تعریف کران مومنن ہٕنٛز، کیٛاہ؟ ثم لم يرتابوا، يقول ثم لم يشكوا في وحدانية الله، پتہٕ یِمن نہٕ شک گوٚو اللہ تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ کینٛہہ۔ اور صحیح مسلمس اندر چھُ حدیث، رسول اللہ صلی اللہ علیہ وسلم فرمو، اشہد ان لا الہ الا اللہ وانی رسول اللہ۔ بہٕ ہسا چھُس گوٲہی دِوان لا الہ الا اللہ چھِ تہٕ بیٚیہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد رسول۔ لا یلقى اللہ بہما عبد غیر شاک فیہما الا دخل الجنہ۔ یُس تہِ کانٛہہ بندٕ سمکھِ اللہ تعالیٰ ہس یِم زٕ شہادت ہٮ۪تھ، بشرطے کہِ شک آسہِ، شک آسٮ۪س نہٕ یِمن منٛز، سُہ اژِ جنتس۔ یہِ چھِ دلیل کمِچ؟ یقینٕچ۔ ثم لم يرتابوا حدیث، آیت، اور غیر شاک فیہما، یہِ چھِ کیٛاہ؟ حدیث۔ ترٛیٚیِم شرط کیٛاہ چھُ؟ القبول۔ لا الہ الا اللہ منٛز یہِ کیٛاہ سا آمُت آسہِ، یعنی وۄنۍ یِم اللہ تعالیٰ سٕنٛدۍ احکام، نبی صلی اللہ علیہ وسلم ہٕنٛدۍ احکام، اللہ تعالیٰ سٕنٛدۍ منع کٔرمٕتۍ چیٖز، نبی صلی اللہ علیہ وسلم ہٕنٛدۍ منع کٔرمٕتۍ چیٖز، تِم سٲری گژھِ انسان کیٛاہ کرُن؟ قبول کرُن۔ اللہ تعالیٰ فرماوان تِمن متعلق یِم نہٕ ایمانس پٮ۪ٹھ چھِ کِہیٖنۍ، افتؤمنون ببعض الکتاب وتکفرون ببعض، کیٛاہ تُہۍ چھِوا أڑِس پٮ۪ٹھ ایمان انان اور اوٚڑ چھِو تُہۍ أتی ترٛاوان، أڑِس پٮ۪ٹھ چھِو نہٕ ایمان انان کِہیٖنۍ؟ اللہ تعالیٰ ہن فرموو، یُس یہِ کرِ، تٔمۍ سُنٛد کیٛاہ آسہِ سزا؟ سوائے یہِ کہِ دُنیاہس منٛز تہِ رسوٲیی اور آخرتس منٛز یی تِمن بدترین عذاب دِنہٕ، سخت ترین عذاب دِنہٕ۔ گوٚو امہِ آیتہِ تل بیٚیہِ امہِ علاوٕ واریاہ آیتہٕ، تِمو تل توٚر کیٛاہ فکرِ؟ قبول کرُن۔ یہِ کیٛاہ سا رسول اللہ صلی اللہ علیہ وسلم ہٮ۪تھ آے، تہِ کرُن قبول، تکبر نہٕ کرُن۔ صحیح مسلمس اندر چھُ حدیث مبارک، بلکہ صحیح بخاری شریفس اندر تہِ نبی کریم صلی اللہ علیہ وسلم فرمو، میٲنۍ مثال تہٕ بیٚیہِ یہِ کینٛژھا بہٕ علم تہٕ ہدایت ہٮ۪تھ آوُس سوزنہٕ، امِچ مثال چھِ تمہِ بٲرشہِ ہٕنٛز، یُس کُنہِ زٔمیٖنس پٮ۪ٹھ بٲرِش پیٚیہِ، سۄ زٔمیٖن ٲس رٕژ زٔمیٖن، آب شرٛپیو تتھ منٛز، گاسہٕ تہِ وۄپدیو، واریاہ زیادٕ فٲیدٕ آو لوٗکن، تہٕ یہِ چھُ سُہ یُس زن میٲنۍ أنمٕژ دعوت قبوٗل کرِ۔ فرمووُکھ، بیٛاکھ زٔمیٖنہ چھِ سۄ چھِ بنجر، آب روٚٹ تٔمۍ پانس اندر، تمہِ سۭتۍ آو لُکن فٲیدٕ۔ اور پانس آو نہٕ اتھ زٔمیٖنس فٲیدٕ، پانس شرٛپیوس نہٕ آب کِہیٖنۍ۔ اور فرمووُکھ، ترٛیٚیِم چھِ سُہ زٔمیٖنہ یۄس زن بالکل چھِ سۄ بالٲیی زٔمیٖن، پٮ۪ٹھ پیوٚو آب، سُہ گوٚو یکدم نیٖرِتھ۔ نہ آو اتھ پانس فٲیدٕ، نہ اُگیو اتہِ کانٛہہ سرسبز شادٲبی، نہ کانٛہہ چیٖز، نہ تُل لُکو فٲیدٕ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یِہے چھِ مثال میٲنۍ تہٕ بیٚیہِ یہِ علم ہٮ۪تھ بہٕ، ہدایت ہٮ۪تھ بہٕ سوزنہٕ آوُس۔ ٲخری اکھ فرمووُکھ، یہِ چھِ تس سٕنٛز مثال، ییٚمۍ میون بوٗز مگر پتہٕ کوٚرُن نہٕ قبوٗل اللہ تعالیٰ سُنٛد سُہ ہدایت کینٛہہ یُس ہٮ۪تھ بہٕ سوزنہٕ آوُس۔ ترٛیٚیِم شرط چھُ کیٛاہ؟ قبوٗل۔ ومثل من لم يرفع بذلك رأسا ولم يقبل هدى الله۔ أمِس دِژٕکھ مثال کتھ زٔمیٖنس سۭتۍ؟ یُس ترٛکُر زٔمیٖن آسہِ، یتھ بٲرِش پیٚیہِ ہیٚرٕ چھۄمب حض چھۄمب، بال۔ تُہۍ تہِ چھِوا چھۄمب ونان یورٕ تیز؟ یتھ تُہۍ چھِو چھَم ونان۔ ادٕ کیٛاہ زبرِ زیرِ چھُ سہلٕے۔ سُہ بالٲیی زٔمیٖن، پٮ۪ٹھ پٮ۪وان روٗد، سُہ گژھان بٔنۍ کِنۍ نیٖرِتھ، اور اتہِ چھِ آسان چٹان پتھ کُن، کنہِ پتھ کُن، اتھ نہ چھُ گاسہٕ وۄپدان، نہ چھُ کانٛہہ فٲیدٕ۔ اتھ فرمو پیغمبر صٲبو، ولم يقبل، ییٚمۍ نہٕ اللہ تعالیٰ سُنٛد ہدایت قبوٗل کوٚر۔ ژوٗرِم شرط الانقیاد، فرما بردٲری کرٕنۍ، سر تسلیم خم کرُن۔ ومن يسلم وجهه إلى الله وهو محسن۔ اللہ تعالیٰ فرمان بیٚیہِ، ییٚمۍ شخصن پنُن روے اللہ تعالیٰ ہس کُنتھ فرما بردار ٲسِتھ پیش کوٚر اور بیٚیہِ اوس سُہ احسان کرن وول، فقد استمسك بالعروة الوثقى، تٔمی پوٚر لا الہ الا اللہ۔ پوٗنٛژِم شرط چھُ الصدق، پوٚز مانُن۔ یعنی یہِ کینٛژھا ہٮ۪تھ آیہِ نبی کریم صلی اللہ علیہ وسلم، سُہ پوٚز مانُن۔ یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ اے ایمان والیو، اللہ تعالیٰ ہس کھوٗژِو، بیٚیہِ بٔنِو کٕمو اندرٕ؟ پٔزیاریو اندرٕ۔ ییٚتٮ۪نس چھُ یِمو واریاہن علماہن ہُنٛد ذِکر کوٚرمُت، یِمو یہِ قرار دیُت کہِ صدق یُس زن چھُ، یہِ ہسا چھُ کیٛاہ؟ شرط کلمُک۔ اور حدیث چھُ، حدیث معاذ رضی اللہ تعالیٰ عنہ، تتھ اندر فرموس، ما من احد یشہد ان لا الہ الا اللہ وان محمدا رسول اللہ صدقا من قلبہ۔ ییٚمِس دِلٕچ پژھ آسہِ تس۔ لا الہ الا اللہ محمد رسول اللہ پرِ کمہِ سۭتۍ؟ دِلچہِ پژھِ سۭتۍ۔ اور یہِ اوس پوٗنٛژِم شرط۔ اور شیٚیِم شرط، اخلاص سان پرُن، یعنی کُنہِ دُنیٲوی لالچہِ خٲطرٕ نہٕ پرُن کِہیٖنۍ۔ اللہ تعالیٰ ہن فرمو، الا الذین تابوا واصلحوا واعتصموا باللہ واخلصوا دینہم للہ۔ فرماوان رۄب کہِ منافق گژھن جہنمس، تِمن چھُنہٕ کانٛہہ مددگار۔ جہنم نِش بچن تِم لوٗکھ یِمو توبہٕ کوٚر، رٕژٕ عملہٕ کرِ، اللہ تعالیٰ سٕنٛز رزِ تھپھ کٔر، واخلصوا دینہم للہ۔ یہِ چھُ شیٚیِم شرط، اخلاص۔ اور بیٚیِس جایہِ چھُ رۄب فرماوان کیٛاہ؟ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ بیٚیِس جایہِ چھُ رۄب فرماوان، فاعبد اللہ مخلصا لہ الدین۔ اور نبی کریم صلی اللہ علیہ وسلم، تِمن نِش تہِ چھِ حدیث مبارک ثٲبت۔ کیٛاہ چھُ حدیث مبارک؟ صحیح بخاری شریفُک ابو ہریرہ سٕنٛز روایت۔ دپان، مےٚ پرُژھ پیغمبر صٲبس، تُہنٛز سُفٲرِش کس حض گژھِ قیامت کہِ دۄہ حٲصِل، سُہ کُس خۄش نصیٖب آسہِ؟ پیغمبر صٲبو کیٛاہ دِژ أمِس سرٹیفکیٹ؟ فرموس، مےٚ اوس باسان، ژےٚ برونٛٹھ پرٛژھِ نہٕ یہِ سوال کانٛہہ۔ کیٛازِ مےٚ وُچھ، ژےٚ منٛز چھِ حدیث زاننٕچ حرص، لما رأیت من حرصک علی الحدیث، ژےٚ چھے حدیث زاننٕچ حرص۔ پتہٕ فرموس، اسعد الناس بشفاعتی یوم القیامہ، ساروی کھۄتہٕ خۄش نصیٖب ییٚمِس میٲنۍ سُفٲرِش قیامت کہِ دۄہ گژھِ حٲصِل، من قال لا الہ الا اللہ خالصا من قلبہ، یُس لا الہ الا اللہ پرِ دِلہٕ کہِ خلوص سان۔ خلوص تھوو شرط رسول اللہ صلی اللہ علیہ وسلم۔ اخلاص تھووُکھ اتھ اندر۔ کانٛہہ چھُ، تُہۍ وٕچھان آز بعض اوقات کانٛہہ آسان غٲر مسلم، دپان، بہٕ بنیوس مسلمان، ٹھیٖک، وۄنۍ الحمدللہ، دپان، وۄنۍ آسہِ مےٚ أمِس سۭتۍ نکاح کرُن۔ یہِ آسان مسلمان کمہِ موٗجوٗب بنیومُت؟ نکاح موٗجوٗب یا بیٚیہِ کُنہِ موٗجوٗب۔ یا کانٛہہ لڑکہٕ آسان ونان، دپان، یہِ حظ چھِ اکھ خاتوٗن اکھ، أمۍ حظ چھُ اسلام قبوٗل کوٚرمُت۔ اَدٕ ٹھیٖک، الحمدللہ، وۄنۍ کیٛاہ چھُکھ ژٕ مےٚ ونان؟ کوٚرُن اسلام قبوٗل، یہِ چھُ عمل أنٛدٕرۍ، أمِس کرِ عبادت، دپان، وۄنۍ چھُنہٕ حظ مےٚ أمِس سۭتۍ خانٛدر کرُن۔ یہِ آسان اسلام کمہِ موٗجوٗب؟ اللہ تعالیٰ بچٲیِن امہِ نِش۔ اور تمہِ پتہٕ وٕچھِو تمیُک نتیٖجہٕ کیٛاہ چھُ بعد نیران۔ توے چھُ وٕنکیٚنس مُنٲسِب مُسلمان نوجوانن، خاص کر تِمن سماجن منٛز، یِمن سماجن منٛز یہِ پریشٲنی چھِ۔ نتیٖجہٕ چھُ نیران، اگر یِم دۄنوَے رٲضی تہِ آسن، باقٕے چیٖز تہِ آسہِ، مگر اتھ چھُ یِوان توتہِ قرار دِنہٕ، یہِ ہسا چھُ لو جہاد۔ وٕچھِو، اکھ فٲحِشات آیہِ رلاونہٕ أکِس عظیٖم عبادتس سۭتۍ، پتہٕ آو پیش کرنہٕ۔ مُسلمان نوجوانن پزِ گۄڈے تھاوُن سوٗنٛچِتھ کہِ رسول اللہ صلی اللہ علیہ وسلمو، اسلامن، قرآنن چھُنہٕ اَسہِ دیُتمُت اجازت غٲر مُسلمس سۭتۍ خانٛدر کرنس کینٛہہ، خاص طور پر یِم نہٕ اہلِ کتاب آسن کینٛہہ۔ اہلِ کتابن سۭتۍ چھُ جٲیز۔ کیٛاہ یورٕ ہیٚکہِ لڑکہٕ اہلِ کتابن سۭتۍ خانٛدر، کوٗر ہیٚکہِ نہٕ کٔرِتھ اہلِ کتاب مردس سۭتۍ خانٛدر کینٛہہ، مُسلم کوٗر۔ گوٚو مُسلمان مردس چھُ تھاوُن خیال، أمِس کیٛاہ ضروٗرت چھِ یہِ تُلہِ زورٕ فتنہٕ فساد سماجس اندر، یہِ کرِ نکاح تس خاتوٗن سۭتۍ یۄس کٲفِر آسہِ، اور پگاہ نیرِ نتیٖجہٕ، یہِ تہِ بدنام، أمۍ سُنٛد اسلام تہِ بدنام۔ وۄنۍ آسہِ ہا أمۍ پٔزۍ پٲٹھۍ کانٛہہ کمالہ کوٚرمُت تہٕ دپہا سہلٕے اوس، أمِس چھُ اسلام پانہٕ بیزار۔ اکھ چھُ أمِس جوانس، یہِ گٔیَس کتھ واضح، اکھ چھُ أمِس جوانس اسلام پانہٕ بیزار، ژےٚ کوٚرُتھ غٲر مُسلم کورِ سۭتۍ خانٛدر۔ بیٚیہِ چھُ أمِس بیٛاکھ گۄناہ یہِ کہِ أمۍ کوٚر اسلام بدنام۔ کیٛازِ؟ دُشمنانِ اسلام چھِ اتھ دِوان رنگت کمِچ؟ نعوذ باللہ من ذالک۔ یہِ چھُ یِوان اکھ فٲحِشات رلاونہٕ أکِس عظیٖم عبادتس سۭتۍ، یتھ پیغمبر صٲبو فرمو، ذروۃ سنام الاسلام۔ غلط طریٖقہٕ کرِ کانٛہہ چیٖز، کانٛہہ عبادت کرِ کانٛہہ غلط طریٖقہٕ پیش، سُہ ما کھوٚت عبادتس؟ سُہ ما کھوٚت اسلام؟ وٕچھ حظ، غلط چھُس بہٕ، مگر یُس میون دیٖن، یہِ ما چھُ غلط؟ مےٚ ہیٚکہِ غلطی گٔژھِتھ، تۄہہِ ہیٚکہِ غلطی گٔژھِتھ، مگر یُس سون شریعت مطہرہ، اتھ منٛز ما چھِ گُنجٲیش؟ اور اسہِ چھِ اتھ پٮ۪ٹھ پۄختہٕ ایٖمان، اسہِ پوٚر أتھۍ پٮ۪ٹھ، یہِ کلمس پٮ۪ٹھ یقیٖن آسُن چھُ شرط۔ ثم لم یرتابوا۔ یُس اسہِ دیٖن چھُ، یُس اسہِ ایٖمان چھُ، اسہِ چھُ اتھ پٮ۪ٹھ ایٖمان، پتہٕ چھُنہٕ اسہِ کانٛہہ شُبہ، کانٛہہ شک۔ اگر غلط گژھِ، سُہ گژھِ کٲنٛسہِ مُسلمانس۔ سُہ آسہِ انڈیویجول پریکٹس، کٲنٛسہِ انسانس پنٕنۍ کانٛہہ تِژھ غلطی، تٔمِس گٔے غلطی، مگر اسلام چھُنہٕ غلط ہیٚچھناوان کینٛہہ۔ لہذا تُہۍ وٕچھِو، کُنہِ ساتہٕ چھُ کانٛہہ ونان، أمۍ حظ ووٚن اسلام، أمِس کیٛاہ آسان مقصد؟ خانٛدر کرُن، بیٚیہِ کانٛہہ چیٖز کرُن، پراپرٹی حٲصِل کرٕنۍ، فلٲنی چیٖز کرُن، فستٲنی چیٖز کرُن، أمِس نہٕ آسان اخلاص اتھ اندر۔ گوٚو، یہِ کلمہٕ چھُنہٕ اصلن قبوٗل کینٛہہ۔ اللہ تعالیٰ تھٲیِن اَسہِ تَمہِ نِش محفوٗظ۔ اور سٔتِم شرط، کلمہٕ پرُن پتہٕ محبت کرُن اتھ کلمس سۭتۍ، بیٚیہِ امہِ کِس تقاضس سۭتۍ، بیٚیہِ اللہ تعالیٰ ہس سۭتۍ۔ اللہ تعالیٰ فرماوان، ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله۔ یِمن لوٗکو ایمان اوٚن، تِمن چھُ اللہ تعالیٰ ہس سۭتۍ واریاہ زیادٕ، واریاہ زیادٕ محبت۔ قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔ ابن تیمیہ فرماوان رحمۃ اللہ علیہ، والعبادات تتضمن كمال الحب وكمال الخضوع۔ عباداتن اندر گژھِ آسُن کمال درجُک محبت، کمال درجٕچ محتٲجی، یہِ اَسہِ ٲدۍ تہِ پوٚر۔ اور یِتھے پٲٹھۍ ابن قیم فرماوان، الحب اصل كل عمل۔ محبت آسُن، یہِ چھِ ہر عملہِ ہٕنٛز کیٛاہ؟ اصل۔ ہر عملہِ ہٕنٛز اصل۔ اور امہِ پتہٕ وٕچھِو تُہۍ انس ابن مالک رضی اللہ تعالیٰ عنہ سٕنٛز روایت، صفحہ نمبر 43 پٮ۪ٹھ ٲخرس۔ پیغمبر صٲبو فرمو، ثلاث من كن فيه وجد حلاوة الإيمان أن يكون الله ورسوله أحب إليه مما سواهما۔ کہ اللہ تہٕ تِہُنٛد رسول آسٮ۪س باقیو ساروی کھۄتہٕ زیادٕ محبوب۔ وأن يحب المرء لا يحبه إلا لله۔ بیٚیہِ کرِ کٲنٛسہِ انسانس سۭتۍ محبت صرف امہِ موٗجوٗب، کمہِ موٗجوٗب؟ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ وأن يكره أن يعود في الكفر كما يكره أن يقذف في النار۔ اور بیٚیہِ گژھِ اسلام پتہٕ کفرس کُن واپس پھیرُن تیوٗتاہ ناپسند کرُن، یوٗتاہ ناپسند یہِ چیٖز کرِ کہِ کانٛہہ کیٛاہ ترٛایہِ أمِس دزوٕنۍ کوندِ منٛز، نارس منٛز۔ اور اللہ تعالیٰ سُنٛد محبت آسُن پننہِ دِلہٕ سۭتۍ، یہِ چھِ کلمہٕ کیو شرطو اندرٕ۔ نتہٕ اگر کانٛہہ انسان عبادت کرِ یا اگر کانٛہہ انسان اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انہِ مگر جٲڑٕ سۭتۍ، تلوارِ ہٕنٛدِ ہٲبتہٕ، بیٚیہِ کُنہِ غرضہٕ موٗجوٗب، سُہ چھُنہٕ ایمان صحیح۔ اتھ اندر گژھِ آسُن اللہ تعالیٰ سُنٛد محبت۔ امہِ پتہٕ چھُ بیٛاکھ اکھ منزلہ، بیٛاکھ بحث، منزلۃ کلمۃ التوحید لا الہ الا اللہ۔ کلمہ توحید لا الہ الا اللہ، امیُک مقام کیٛاہ چھُ؟ ابن ابی العز سُنٛد کلام کوٚر یِمو بیان، امہِ منٛز پٔر اسہِ أڑ ہن ٲدۍ، اور اتھ منٛز چھِ یِم فرماوان، اعلم ان التوحید اول دعوت الرسل۔ یہِ چھُ اتھ مقام کہِ توحید چھُ تمام رسولن ہٕنٛدِ دعوتٕچ ابتدا، اول منازل الطریق۔ اسلامس پٮ۪ٹھ پکنٕچو وتہِ منٛز یِم منازل تہٕ پڑاو، تمیُک ساروی کھۄتہٕ گۄڈنیُک پڑاو چھُ یہِ۔ اور اتھ منٛز چھُ یِمو اوٚنمُت اللہ تعالیٰ سُنٛد فرمان، "لقد ارسلنا نوحا الی قومہ فقال یا قوم اعبدوا اللہ ما لکم من الہ غیرہ۔" امہِ پتہٕ چھُ یِمو فرمومُت، "ولہذا کان اول واجب یجب علی المکلف شہادۃ ان لا الہ الا اللہ لا النظر ولا القصد الی النظر ولا الشک۔" دپان ابن ابی العز، ساروی کھۄتہٕ گۄڈنیُک وٲجِب یُس بندس پٮ۪ٹھ، سُہ چھُ لا الہ الا اللہ ہٕچ گوٲہی دِنۍ، نہ کہِ استدلال، غور فکر، نظر، نہ شک۔ یِتھ پٲٹھۍ زن کما ہی اقوال لارباب الکلام المذموم، یِتھ پٲٹھۍ زن مذموم کلام، یعنی اہل کلامٕکۍ یِم تِہنٛدۍ تِم رؤسا یِتھ پٲٹھۍ زن ونان چھِ۔ بل ائمۃ السلف کلہم متفقون، فرمان بلکہ سلفن ہٕنٛدۍ ائمہ، امام، سٲری چھِ اتھ کتھِ پٮ۪ٹھ متفق، علی ان اول ما یؤمر به العبد الشہادتان، کہِ ساروی کھۄتہٕ گۄڈٕنیتھ ییٚمہِ چیٖزُک بندس حکم یی دِنہٕ، سُہ چھُ کیٛاہ؟ شہادتین۔ یہِ گوٚو ییٚلہِ کانٛہہ بوٚڑ آسہِ، پتہٕ انہِ ایمان۔ وۄنۍ اگر کانٛہہ لۄکُٹ آسہِ، ومتفقون ان من فعل ذلك قبل البلوغ لم يؤمر بتجديد ذلك عقب بلوغه۔ دپان اگر وۄنۍ کٲنٛسہِ آسہِ بلوغت برونٛٹھ اسلام اوٚنمُت، شہادتین پٔرمٕتۍ، ییٚلہِ سُہ بالغ گژھِ، تٔمِس چھِنہٕ پتہٕ دۄہراونہِ، یِم چھِ مُجرا۔ پتہٕ یی تٔمِس نماز وغیرہ سُنٛد حکم دِنہٕ۔ یعنی یِتھ پٲٹھۍ بچہِ چھُ آسان گرس منٛز، مُسلمانٕے زاو، أمۍ چھُ لچھِ پھِرِ کلمہٕ پوٚرمُت، ییٚلہِ یہِ بالغ گژھِ، أمِس چھُنہٕ پتہٕ نَیہِ کلمہٕ پرناوُن کِہیٖنۍ۔ اور امہِ پتہٕ اوٚن یِمو حدیث، فرمان، "فالتوحید اول ما یدخل به فی الاسلام"، توحید چھُ گۄڈنیُک چیٖز ییٚمہِ سۭتۍ انسان اسلامس منٛز اژِ اور ٲخری ییٚمہِ سۭتۍ دُنیا منٛز نیرِ۔ یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلم فرمو، "من کان آخر کلامہ لا الہ الا اللہ دخل الجنہ وهو اول واجب و آخر واجب۔" دپان لہذا یہِ چھُ گۄڈنیُک وٲجِب تہٕ یہِ چھُ ٲخری وٲجِب۔ ابن تیمیہ ہن فرمو، "رأس الاسلام مطلقا شہادت ان لا الہ الا اللہ۔" مطلقاً چھِ اسلامُک سر، یعنی ساروی کھۄتہٕ رأس المال، بُنیٲدی چیٖز، سُہ ہسا چھِ کیٛاہ؟ لا الہ الا اللہ۔ وبها بعث اللہ جمیع الرسل۔ یہِ چھِ تدمریہس منٛز۔ دپان، "وبها بعث اللہ جمیع الرسل"، یِہے ہٮ۪تھ سوٗزۍ اللہ تعالیٰ ہن تمام رسول، تمام رسول۔ اور یہِ چھِ رسالہ تدمریہس منٛز دوٚیمِس حصس منٛز، یُس زن دوٚیِم فصل چھُ تتھ منٛز، تتھ اندر۔ اور امہِ پتہٕ چھِ یِمو زیٖٹھ تفصیٖل بیان کٔرمٕژ۔ یِتھے پٲٹھۍ چھُ امام مقریزی سُنٛد قول أمۍ اوٚنمُت، "واعلم ان انفس الاعمال واجلها قدرا توحید اللہ عز وجل"۔ ساروی کھۄتہٕ تھدِ پایِچ عمل تہٕ ساروی کھۄتہٕ عظیٖم عمل، سُہ ہسا چھُ کیٛاہ؟ اللہ تعالیٰ سُنٛد توحید۔ اور یِتھے پٲٹھۍ چھُ یِمو بیان کوٚرمُت کہِ توحید کِس فضیلتس منٛز چھُ یہِ چیٖز تہِ دٲخل، 70,000 لُکھ گژھن تِم بغیر حساب کتاب جنتس، یِم کیٛاہ؟ یِم توحیدس پٮ۪ٹھ آسن۔ سُہ حدیث مبارک چھو تۄہہِ پتہ، پیغمبر صلی اللہ علیہ وسلم فرموو، میانہِ اُمت منٛز گژھن 70,000 لُکھ بغیر حساب۔ 70,000 چھا سہل کتھ؟ ییٚتٮ۪ن چھِ مٔشیٖد سٲرٕے بٔرِتھ، 100 نفر آسہِ مُشکل۔ وۄنۍ زن آسن مثلاً 200، وۄنۍ اگر 1000 آسہِ، یِم کۭتِس منٛز واتن؟ شیر باغ مسجد منٛز چھِ 1000 نفر واتان، تھاو حض 1500، کۭتیاہ نفر آسن واتان؟ سُہ عیٖدگاہ ویٖدگاہ ہٮ۪تھ کُس وَنہِ کۭتیاہ آسن واتان؟ ہاں؟ 2000۔ بہتر۔ 2000 خٲطرٕ عیٖدگاہ، بیٚیہِ ترٛےٚ پور مسجد شیر باغ، گوٚو 35,000 مٔشیٖد چھِ تِژھ بناونہِ۔ 35,000 کِنہٕ 35؟ 35۔ 35,000 نہٕ کینٛہہ۔ 35 تہٕ 35 گٔے 70۔ یعنی اگر اتھ منٛز واتان، ٹھیٖک، گوٚو 35۔ 35 مساجد أنِو تُہۍ ذہنس منٛز۔ یہِ کوٗتاہ بوٚڑ رقبہٕ چھُ۔ ییٖتِس واتن 70,000 لُکھ۔ وۄنۍ اگر یِم مٲدانس منٛز تھاووکھ، یِم کۭتِس واتن؟ ییٖتۍ لُکھ آسٕنۍ، پتہٕ اژٕنۍ، وننہٕ سۭتۍ چھُ باسان سہل۔ مگر ییٚلہِ أسۍ پٔزۍ پٲٹھۍ انوکھ 70,000 لُکھ، تعداد کرو، یہِ چھُ واریاہ بوٚڑ۔ یِم اژن کتھ پٮ۪ٹھ جنتس؟ تِمن ہٕنٛدۍ شرط کیٛاہ چھِ حدیث مبارکس اندر؟ الذین لا یسترقون۔ یِم نہٕ کٲنٛسہِ وَنن اَسہِ دِ پھۄکھ۔ ولا یتطیرون، یِم نہٕ فالِ بد آسن کڑان کِہیٖنۍ۔ بیٚیہِ ترٛیٚیِم سُہ، یِم نہٕ زالنہٕ سۭتۍ، ولا یکتوون، یِم نہٕ زالنہٕ سۭتۍ آسن علاج کران۔ ژوٗرِم صفت، وعلی ربہم یتوکلون، پننِس رۄبس پٮ۪ٹھ آسٮ۪کھ توکل تہٕ بھروسہٕ۔ کلمۃ التوحید لا الہ الا اللہ کلمۃ قامت بها الارض والسماوات، امے سۭتۍ چھِ زٔمیٖن آسمان قٲیِم۔ وخلقت لأجلها جمیع المخلوقات، امی خٲطرٕ آے تمام مخلوق پٲدٕ کرنہٕ۔ وما خلقت الجن والانس الا لیعبدون۔ ابن قیم چھُ فرماوان، واشہد ان لا الہ الا اللہ وحدہ لا شریک لہ کلمۃ قامت بها الارض والسماوات وخلقت لأجلها جمیع المخلوقات وبها ارسل اللہ تعالی رسلہ وانزل کتبہ وشرع شرائعہ ولأجلها نصبت الموازین۔ دپان، امے خٲطرٕ آیہِ قیامت کہِ دۄہ میزان قٲیِم کرنہٕ، پوتُر لگہِ امے موٗجوٗب۔ ووضعت الدواوین، امے خٲطرٕ آیہِ فرشتن دِنہٕ کیٛاہ؟ قلم تہٕ کاغذ، لیکھِو عملہٕ۔ وقام سوق الجنة والنار، امے خٲطرٕ گوٚو جنت تہٕ جہنم قٲیِم۔ وبها تقسمت الخلیقہ الی المؤمنین والکفار والابرار والفجار۔ دپان، امے سۭتۍ گٔے لوٗکن زٕ قٕسم، مومن تہٕ کٲفر، نیک تہٕ بد۔ فہی منشأ الخلق والامر والثواب والعقاب وہی الحق الذی خلقت لہ الخلیقہ۔ کٲفی تفصیٖل چھِ یِمو بیان کٔرمٕژ۔ اتھ منٛز چھُ یِمو فرمومُت، فہی کلمۃ الاسلام ومفتاح دار السلام وعنہا یسأل الاولون والآخرون۔ یہِ چھِ کلمہ اسلام، یہِ چھِ جنتٕچ کُنٛز، أتھۍ مُتعلق یی اولین آخرینن پرژھنہٕ۔ فلا تزول قدما العبد بین یدی اللہ حتی یسأل عن مسألتین۔ توٚتام وۄتھن نہٕ کھور کٲنٛسہِ انسان سٕنٛدِ اللہ تعالیٰ ہس برونٛٹھ کَنہِ، یوٚتام نہٕ دۄن چیٖزن مُتعلق یِیَس پرژھنہٕ۔ ماذا کنتم تعبدون؟ اکھ یِیَس وننہٕ، وَن ژٕ کتھ اوسُکھ عبادت کران؟ وماذا اجبتم المرسلین؟ بیٚیہِ یِیَس وننہٕ، وَن ژےٚ کیٛاہ دیُتُتھ رسوٗلن جواب؟ فجواب الاولی، دپان گۄڈٕنِکِس سوالس جواب کہِ ژٕ کس اوسُکھ عبادت کران؟ بتحقیق لا الہ الا اللہ، یہِ نیرِ تیٚلہِ ییٚلہِ أمۍ لا الہ الا اللہ مونمُت آسہِ، معرفة واقرارا وعملا، اکھ آسن امیُک معنی سمجھمُت، بیٚیہِ آسن اتھ اقرار کوٚرمُت، بیٚیہِ اتھ پٮ۪ٹھ عمل کٔرمٕژ۔ دوٚیمیُک جواب، بتحقیق ان محمد رسول اللہ، یہِ نیرٮ۪س تیٚلہِ ییٚلہِ حٲصِل آسٮ۪س گوٚمُت یہِ معنی محمد رسول اللہ معرفة واقرارا وانقیادا وطاعة۔ اکھ آسٮ۪س معرفت تہِ حٲصِل گٔمٕژ، بیٚیہِ آسن اقرار کوٚرمُت تِہنٛدِس پوٚز آسنس، بیٚیہِ تمہِ کِس پوٚز آسنس یہِ کینٛژھا تِم ہٮ۪تھ آے، بیٚیہِ آسن تِہنٛز فرما بردٲری تہٕ اطاعت کٔرمٕژ۔ ٲخری سطر وٕچھِو، وہی اصل الدین واساسہ، لا الہ الا اللہ چھِ دیٖنٕچ اصل بُنیاد تہٕ امیُک کٕن۔ عن ابن عمر قال قال رسول اللہ صلی اللہ علیہ وسلم، بنی الاسلام علی خمس، شہادة ان لا الہ الا اللہ وان محمدا رسول اللہ واقام الصلاة وایتاء الزکاة والحج وصوم رمضان۔ یہِ چھُ کلمہٕ، یُس زن یہِ عظیٖم حدیث، یتھ منٛز ارکان اسلام آیہِ بیان کرنہٕ۔ فضائل شہادة ان لا الہ الا اللہ، یہِ مۄکلاو انشاء اللہ تعالیٰ، تٔتھۍ سۭتۍ مۄکلہِ پروگرام باذن اللہ تبارک و تعالیٰ۔ من فضائل شہادة لا الہ الا اللہ انہا اعظم نعمة انعم اللہ بها علی عبادہ۔ لا الہ الا اللہ کہِ فضیلت اندر چھِ یہِ کہِ ساروی کھۄتہٕ بٔڑ نعمت یۄس اللہ تعالیٰ ہن پننٮ۪ن بندن عطا چھِ کٔرمٕژ۔ تُہۍ کیازِ گٔیوٕ یہِ بوٗزِتھ خۄش کہِ أتھۍ سۭتۍ مۄکلہِ پروگرام؟ حٲران کیازِ گٔیوٕ؟ سبحان اللہ۔ نہ، نہ، یہِ چھُنہٕ ضروٗری۔ کیٛاہ لٲزِم کیٛاہ چھُ؟ وقت کیٛازِ کٔرِو ضایع؟ بس۔ 80 صفن ہٕنٛز کِتاب پرنٲو اُستادن أکِس کِنہٕ 2 گنٹن منٛز۔ 80 صفہٕ کِتاب چھَنہٕ سہل کتھ کینٛہہ۔ بوٗز حظ؟ یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ 80 صفہٕ کِتاب چھِ۔ یہِ کٔژ پیج چھِ؟ 58۔ 58۔ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ تُہۍ روٗزِو مطمئن، البتہ مےٚ دوٚپ تُہۍ ہیٚیِو شاہ ہیوٗ۔ کیٛازِ تۄہہِ باسیو اَسہِ مۄکلو زہرے جلدی۔ مےٚ اوس یِمن ووٚنمُت، محترم بشیٖر صٲب، اللہ تعالیٰ تھٲیِن أمِس حفاظت، مےٚ دوٚپُس 1 بجے حظ مۄکلہِ اَسہِ۔ تِم 15 منٹ چھِ، تِم 15 منٹ لگن اَسہِ۔ بوٗز حظ؟ تُہۍ روٗزِو مطمئن۔ انشاء اللہ تعالیٰ ظہر پرو پننِس وقتس پٮ۪ٹھ اور تَمہِ پتہٕ کرو سرٹیفکیٹ سیشن گٲنٛٹہٕ 1.5 گٲنٛٹہٕ، پتہٕ کھیٚیِو تُہۍ بتہٕ، 3 بجے نیٖرِو برابر۔ انشاءاللہ۔ بسم اللہ، پکھ۔ فالتوحید اعظم النعم واکبرها۔ توحید چھُ ساروی کھۄتہٕ بٔڑ عظیٖم نعمت، بیٚیہِ ساروی کھۄتہٕ بٔڑ۔ وانفعها فی الدنیا والآخرہ۔ تَلہٕ حظ یِمن دۄن ژۄن الفاظن تُلِو ویٖڈیو کانٛہہ اکھ۔ یِمن دۄن ژۄن لفظن یُس بہٕ یہِ پرٕ نہ حظ، یہِ فالتوحید اعظم النعم۔ ویٖڈیو تُلۍ زِ، پتہٕ سوٗزِ مےٚ نِش۔ بسم اللہ۔ نہ، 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 یہِ بہٕ ونہٕ۔ فالتوحید اعظم النعم واکبرها وانفعها فی الدنیا والآخرہ۔ وقد قدم الله تبارك وتعالى إنعامه على عباده بقول لا إله إلا الله على كل نعمة أخرى في سورة النعم، فقال الله تبارك وتعالى في أول سورة النعم التي هي سورة النحل: ينزل الملائكة بالروح من أمره على من يشاء من عباده أن أنذروا أنه لا إله إلا أنا فاتقون. فزبدة دعوة الرسل كلهم ومدارها على قوله أن أنذروا أنه لا إله إلا أنا فاتقون۔ فرماوان کہِ توحید چھُ تمام نعمتو منٛز عظیٖم نعمت۔ اور بہٕ وَنو تۄہہِ واللہ العظیٖم، مےٚ چھُ باسان یِم لفظ پرنہٕ سۭتۍ زن چھُس بہٕ گۄڈٕنِچ لٹہِ پران۔ حالانکہ مےٚ چھِ یہِ کِتاب اَمہِ برونٛٹھ تہِ اَکہِ پٔرمٕژ، مگر زن چھُ یہِ کہِ یہِ کوٗتاہ لذیذ کلام چھُ۔ فرماوان توحید چھُ ساروی کھۄتہٕ عظیٖم نعمت، ساروی کھۄتہٕ بٔڑ نعمت، اور دُنیا و آخرتس منٛز ساروی کھۄتہٕ نفع بخش نعمت۔ دپان تُہۍ وٕچھِو، لا الہ الا اللہ چھِ سۄ نعمت، امیُک ذکر چھُ نعمت کِس سوٗرس منٛز۔ قرآنس منٛز چھُ اکھ سوٗرٕ، اتھ چھُ أمۍ ناو ووٚنمُت، یہِ ہسا چھُ نعمتُک سوٗرٕ، سورہ نحل۔ اتھ منٛز چھِ اللہ تعالیٰ ہن نعمتٕے نعمتہٕ کٔرمٕژ ذکر، مگر دپان تِمو ساروٕے نعمتو کھۄتہٕ چھُ گۄڈٕ اللہ تعالیٰ ہن کوٚرمُت ذکر کمہِ نعمتُک؟ لا الہ الا اللہ۔ ربن فرمو، ينزل الملائكة بالروح من أمره على من يشاء من عباده أن أنذروا۔ امہِ موٗجوٗب چھُ اللہ تعالیٰ کران فرشتہٕ نٲزِل پننیو بندو اندرٕ، یعنی رسوٗلو اندرٕ، یِمن پٮ۪ٹھ یژھِ۔ مقصد چھُ أن أنذروا، لوٗکن واتنٲوِو یہِ پیغام، أنه لا إله إلا أنا فاتقون، کہِ مےٚ ورٲے چھُنہٕ بیٚیہِ کانٛہہ پوٚز معبوٗد، حقیٖقی معبوٗد کِہیٖنۍ، لہذا مے یوت کھوٗژِو، میونُے یوت تقویٰ تھٲیِو۔ فزبدة دعوة الرسل كلهم۔ دپان تمام رسولن ہٕنٛدِ دعوتُک خلاصہٕ، ماحصل، ومدارها، امیُک دارمدار چھُ کتھ پٮ۪ٹھ؟ على قوله أن أنذروا، اتھ اللہ تعالیٰ سٕنٛدِس فرمانس پٮ۪ٹھ کہِ لوٗکن واتنٲیِو یہِ پیغام کہِ مےٚ ورٲے چھُنہٕ کانٛہہ تہِ حقیٖقی معبوٗد، لہذا میونُے یوت تقویٰ کٔرِو اختیار۔ قال أبو الليث السمرقندي: قال تعالى: أن أنذروا أنه، أي خوفوا بالقرآن الكفار، یعنی کٲفرن واتنٲیِو قرآن، قرآن سۭتۍ کھوژنٲیِکھ تِم، وأعلموهم، بیٚیہِ سمجھٲیِو تِمن، ہیٚچھنٲیِکھ، أنه لا إله إلا أنا فاتقون، یعنی أن الله واحد لا شريك له فوحدوه وأطيعوه، یعنی اللہ تعالیٰ چھُ اکھ، تس چھُنہٕ کانٛہہ شریٖک کینٛہہ، تسُنٛد توحیٖد مٲنِو، سُہ مٲنِن کُن، وأطيعوه، اور تسٕنٛزٕے یٲژ کٔرِو فرما بردٲری۔ قال ابن تيمية: التوحيد الذي هو إخلاص الدين لله أصل كل خير من علم نافع وعمل صالح۔ ابن تیمیہ فرماوان توحیٖد یعنی اخلاص الدین للہ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ دیٖن کرُن خٲلص، یہِ ہسا چھُ اصل کل خیر، یہِ چھُ ہر کُنہِ خٲرٕچ بُنیاد، من علم نافع، اور یہِ چھِ نفع بخش علمٕچ تہِ بُنیاد، وعمل صالح، یہِ چھِ صالح عملہِ ہٕنٛز تہِ بُنیاد۔ قال الطيبي: قل إنما أنا بشر مثلكم يوحى إلي أنما إلهكم إله واحد، أي الوحي مقصور على استئثار الله تعالى بالوحدانية۔ یعنی وحی یُس زن آمٕژ چھےٚ، یہِ چھےٚ محدوٗد اتھ منٛز۔ یعنی وحی کیازِ گٔے نٲزِل؟ کہِ لوٗکھ گژھن مانٕنۍ اللہ تعالیٰ سُنٛد توحیٖد۔ أنما إلهكم، یعنی يوحى إلي، مےٚ کُن آیہِ وحی کرنہٕ، أنما إلهكم إله واحد۔ لأن المقصود الأعظم من الوحي هو التوحيد۔ دپان کیازِ وحی ہُنٛد ساروی کھۄتہٕ بوٚڑ مقصد، وحی کیازِ گٔے نٲزِل؟ اتھ کیٛاہ ساروی کھۄتہٕ بوٚڑ مقصد؟ هو التوحيد، سُہ گوٚو توحیٖد۔ وسائر التكاليف متفرع عليه۔ دپان باقی سارے عبادت تِم چھِ توحیٖدُک شاخ۔ ییٚتٮ۪نس پرٛژھو سوال اکھ سمجھن خٲطرٕ۔ اسلامس منٛز چھُ اصل تہٕ فرع۔ اسلامس منٛز چھُ اصل تہٕ، اصل کیٛاہ گوٚو؟ توحیٖد۔ فرع کیٛاہ گوٚو؟ نماز، روزٕ، زکوٰۃ، حج، بیٚیہِ باقٕے کامہِ۔ بعض اوقات وٕچھِو تُہۍ، کانٛہہ انسان چھُ تۄہہِ آسان ونان، فروعی مسلہٕ مہ چھیڑِو، فروعی مسلن پٮ۪ٹھ مہ کٔرِو بحث۔ فروع کتھ ونو؟ علماء کتھ چھِ ؤنۍمٕتۍ فروعی مسلہٕ؟ چاہے تِم احنافن ہٕنٛدۍ فقہا آسن، چاہے تِم شوافین ہٕنٛدۍ فقہا آسن، یا کُنہِ تہِ قٕسمٕکۍ علماء آسن، تِمن پرٛژھو فروع کتھ ونان۔ تُہۍ وٕچھِو، سٲری علماء چھِ اتھ کتھِ پٮ۪ٹھ متفق کہِ دیٖنُک اصل چھُ توحیٖد، باقٕے عبادات چھُ فروع۔ یہِ تۄہہِ ییٚتٮ۪نس بوٗزوٕ طیبی سٕنٛدِ ییٚمہِ قولہٕ مُطٲبِق، یِمو فرمو، لأن المقصود الأعظم من الوحي هو التوحيد وسائر التكاليف متفرع عليه۔ اصل چھُ دیٖنُک، اصل الدین توحیٖد۔ ییٚلہِ وننہٕ یی، ما هو أصل الدين، دیٖنُک اصل کیٛاہ چھُ؟ جواب چھُ توحیٖد۔ باقٕے سٲری چیٖز چھِ اتھ کیٛاہ؟ شاخ۔ باقٕے سٲری چیٖز چھِ شاخ۔ مگر اصل الدین چھُ التوحید۔ گوٚو ییٚلہِ کانٛہہ انسان ونہِ، فروعی مسلہٕ مہ کٔرِو تُہۍ بیان کِہیٖنۍ، تَمیُک مطلب گوٚو، سُہ چھُ وَنان، نٮ۪مازِ ہُنٛد مہ ؤنِو کِہیٖنۍ، زکاتُک مہ ؤنِو کِہیٖنۍ، روزن ہُنٛد مہ ؤنِو کِہیٖنۍ، حجُک مہ ؤنِو کِہیٖنۍ۔ پتہٕ کیٛاہ روٗد تَتہِ؟ توحیٖد چھُ اصل، پتہٕ چھِ باقٕے ارکانِ اسلام سٲری فروع۔ گوٚو توے چھِ بعض علماء چھُ منع کوٚرمُت کہِ اسلام کٮ۪ن احکامن، امہِ کٮ۪ن یِم زن اعمال چھِ، یِمن مہ کٔرِو تقسیٖم کِہیٖنۍ، اصل تہٕ فروع۔ یہِ مہ سا کٔرِوٕے۔ واریاہو چھُ اتھ انکارٕے کوٚرمُت، یہِ تقسیٖمٕے ہسا چھَنہٕ درست کِہیٖنۍ۔ بلکہِ اسہِ نِش ہسا چھُ اکوے اصل، سُہ گوٚو توحیٖد، باقٕے ہسا چھِ سٲری فروع۔ یِتھ پٲٹھۍ زن ییٚتٮ۪نس علماء بیان کوٚر۔ ابن قیم چھُ فرمان، فصلاح العالم في أن يكون الله وحده هو المعبود۔ دُنیاہس منٛز یی امُن امہِ سۭتۍ، اصلاح امہِ سۭتۍ، عبادت گژھِ گژھٕنۍ أکسٕے اللہ تعالیٰ ہس۔ ابن قیم فرمان، وفساده وهلاكه في أن يعبد معه غيره۔ دُنیاہس منٛز گژھِ فساد، تبٲہی، بربٲدی امہِ سۭتۍ کہِ اللہ تعالیٰ سۭتۍ یی بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کرنہٕ۔ کیازِ ییٚلہِ أکِس اللہ تعالیٰ سٕنٛز عبادت گژھِ، سُہ چھُ سُہ وحدہ لا شریک ییٚمۍ أسۍ پٲدٕ چھِ کٔرمٕتۍ، تٔسۍ چھِ پتہ سانہِ خٲطرٕ کیٛاہ چھُ بہتر، کیٛاہ چھُ غلط۔ ییٚلہِ تس سٕنٛز فرما بردٲری کرنہٕ، اتھ منٛز چھِ تمامن ہٕنٛدۍ حقوٗق، نہ صرف انسانن ہٕنٛدۍ، بلکہِ غٲر انسانن ہٕنٛدۍ تہِ، حیواناتن ہٕنٛدۍ حقوٗق تہِ چھِ اتھ اندر۔ نہ صرف مسلمانن ہٕنٛدۍ، بلکہِ غٲر مسلمن ہٕنٛدۍ حقوٗق تہِ چھِ اتھ اندر۔ تمام انسٲنی طبقن ہٕنٛدۍ، یُس ییٚمہِ رنٛگُک، نسلُک، مذہبُک، کُنہِ تہِ، تٔمۍ سٕنٛدۍ حقوٗق چھِ اتھ منٛز محفوٗظ۔ پتہٕ ییٚلہِ انسان اللہ تعالیٰ ہس ترٲوِتھ باقین ہٕنٛز عبادت کران، باقین ہٕنٛز کتھ مانان، ظٲہِر کتھ چھِ، أکِس سۭتۍ گژھِ اکھ سلوٗک، بیٚیِس سۭتۍ گژھِ بیٛاکھ سلوٗک۔ انسٲنی کتھن منٛز، انسٲنی شرط و شروٗطن منٛز 100% عدل انصاف قٲیِم روزُن، یہِ چھُنہٕ مُمکِن کینٛہہ۔ انسانن منٛز ہیٚکہِ خٲمی روٗزِتھ۔ توے چھِ أکِس اللہ تعالیٰ سٕنٛز عبادت۔ ابن قیم فرماوان، صلاح العالم، عالمس چھِ اصلاح، یہِ امُن، کامیٲبی أکِس اللہ تعالیٰ سٕنٛز عبادتس منٛز۔ شہادت التوحیدٕچ فضیلت اکھ چھِ، انها اعلى شعب الایمان، یہِ چھےٚ ایمان کیو شاخو منٛز، حصو منٛز ساروی کھۄتہٕ تھدِ پایُک شاخ۔ حدیث مبارک چھُ، نبی صلی اللہ علیہ وسلم فرمو، الایمان بضع وستون شعبة، ایمان ہسا چھُ 9، یا یہِ چھِ 3 پٮ۪ٹھ 9 تام یِوان وننہٕ بضع، بیٚیہِ 70 شاخ یا 60 شاخ۔ ییٚتٮ۪ن چھِ بخاری مسلم کِس لفظس منٛز أکِس منٛز 60، أکِس منٛز چھِ بضع وسبعون، بیٚیِس منٛز چھِ بضع وسبعون، 9 تہٕ 70، یعنی تیٚلہِ گٔے تِم 79 شاخ، یا ونو 73 پٮ۪ٹھ ہیوٚر 79 تام، ہۄتھ ونو 63 پٮ۪ٹھ ہیوٚر 69 تام۔ افضلها قول لا الہ الا اللہ۔ ساروی کھۄتہٕ افضل شاخ چھُ کیٛاہ؟ لا الہ۔ ادناها، ساروی کھۄتہٕ ٲخری بٔنِم شاخ چھُ اماطة الاذى عن الطریق، وتہِ پٮ۪ٹھ موٗزی چیٖز تھوٚد تُلُن۔ مگر تُہۍ وٕچھِو، وٕنکیٚنَس چھِ أڑۍ لوٗکھ، تِم چھِ دِوان ہوٚتھ زیادٕ اہمیت۔ کَتھ؟ نالہِ سنبھالنس، ڈرینہٕ سنبھالنس، دِلس توحیٖد، دِل گژھِ صاف گژھُن، شرکس گژھِ ڈرین گژھٕنۍ، تتھ چھنہٕ فکر کینٛہہ۔ دپان روٗزِن مُشرِکٕے، مگر نالہِ گژھن آسنہِ صاف، باقٕے چیٖز گژھن آسٕنۍ صاف۔ ایمان چھُ گۄڈٕ اہم، اور ییٚمِس ایمان آسہِ، پتہٕ صفٲیی آسہِ نہٕ کینٛہہ، تٔمِس چھِ ایمانس منٛز کمی۔ کیازِ الطہور شطر الایمان۔ مومن گژھِ پاک آسُن، مومن گژھِ صاف آسُن۔ مگر وۄنۍ ییٚمہِ ساتہٕ صفٲیی تہٕ ایٖمانس، صفٲیی تہٕ توحیٖدس پانہٕ ؤنۍ آسہِ کمپٹِشن، گۄڈٕ یتھ کُس چیٖز گژھِ آسُن؟ گۄڈٕ گژھِ آسُن توحیٖد۔ گۄڈٕ گژھِ آسُن توحیٖد، گۄڈٕ گژھِ آسُن ایٖمان، ادٕ گٔے پتہٕ باقٕے چیٖز۔ فرماوان، أعلاها یا أفضلها قول لا إله إلا الله، أدناها إماطة الأذى عن الطريق، والحياء شعبة من الإيمان۔ طیبی سُنٛد قول چھُ یِمو اوٚنمُت، أفضل الذكر قول لا إله إلا الله۔ افضل ذکر ہسا چھُ لا الہ الا اللہ پرُن۔ امام ابن تیمیہ رحمہ اللہ، أمۍ سُنٛد قول چھُ یِمو اوٚنمُت، أمۍ چھِ فرماوان، فإنه لا شيء أفضل منها۔ لا الہ الا اللہ کھۄتہٕ چھُنہٕ کٕہٕنۍ تہِ چیٖز ذکرِ اندرٕ افضل کینٛہہ۔ پتہٕ چھِ یِم انان اکھ حدیث موطاہُک، نبی صلی اللہ علیہ وسلم فرمو، أفضل الدعاء دعاء يوم عرفة، وأفضل ما قلت أنا والنبيون من قبلي لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ وفي الترمذي أنه قال: من مات وهو يعلم أن لا إله إلا الله دخل الجنة. وفي الصحيح أنه قال لعمه عند الموت: يا عم، قل لا إله إلا الله كلمة أحاج لك بها عند الله۔ یِم چھِ سارے دلائل اتھ پٮ۪ٹھ کہِ لا الہ الا اللہ چھُ ساروی کھۄتہٕ افضل کلام۔ پیغمبر صٲب فرمو پننِس پیٚترس، اکہِ ساتہٕ ووٚن لا الہ الا اللہ، اللہ تعالیٰ ہس برونٛٹھ کَنہِ کرٕ بہٕ ژےٚ امہِ حوالہٕ اصرار کہِ رب العالمین کرِ مغفرت۔ اور یِتھے پٲٹھۍ آیہِ اتھ منٛز اکھ حدیث آو، ساروی کھۄتہٕ افضل دعا چھُ عرفُک دعا، ساروی کھۄتہٕ افضل دعا یُس مےٚ تہٕ باقیو ساروی انبیاء مونٛگ، یہِ فرمو پیغمبر صٲبس، سُہ ہسا چھُ لا الہ الا اللہ۔ اور یِتھے پٲٹھۍ ترمذی یِچ روایت آیہِ، من مات وهو يعلم أن لا إله إلا الله دخل الجنة۔ یُس اتھ حالتس منٛز مرِ کہِ تٔمِس آسہِ علم، اور علم پوٚر اَسہِ گۄڈنیُک شرط لا الہ الا اللہ، سُہ ہسا اژِ جنتس۔ لا الہ الا اللہ چہِ فضیلتو اندرٕ چھِ یِمو ییٚتٮ۪ن بیٛاکھ فضیلت کٔرمٕژ بیان، أنها سبب للنجاة من النار، کہِ یہِ چھِ جہنم نِش بچنہٕ خٲطرٕ سبب۔ یِتھ پٲٹھۍ زن آلِ فرعون سٕنٛدۍ مومنن ووٚن تِمن، يا قوم ما لي أدعوكم إلى النجاة وتدعونني إلى النار۔ اے میانہِ قوم کیو لوٗکو، کیٛاہ وجہ چھُ بہٕ چھُسو تۄہہِ نجاتس کُن دعوت دِوان، تُہۍ چھِو مےٚ نارس کُن دِوان دعوت؟ سُہ نجات کیٛاہ اوس؟ امام ابن جریر طبری رحمت اللہ علیہ ہُن مجاہد سٕنٛدِ، یہِ چھُ مجاہدس مفسر رحمت اللہ علیہ، تہنٛدِ روایت، تٔمۍ کوٚر بیان کہِ النجاة لا إله، قال الإيمان بالله۔ دوٚپُن، النجاة یُس زن چھُ، یہِ ہسا چھُ الایمان باللہ۔ ابن کثیر رحمت اللہ علیہ تِمو تہِ کوٚر بیان، نجات منٛز ہسا چھُ مراد کیٛاہ؟ عبادة الله وحده لا شريك له وتصديق رسوله الذي بعثه۔ صحیح مسلمس اندر چھُ انس ابن مالک سٕنٛز روایت، كان رسول الله صلى الله عليه وسلم يغير إذا طلع الفجر۔ پیغمبر صٲب صلی اللہ علیہ وسلم ٲسۍ فجر یُتھُے طلوع اوس گژھان، ادٕ ٲسۍ کُنہِ دشمن قومس سۭتۍ مقابلہٕ کران۔ وكان يستمع الأذان، تِم ٲسۍ فجرس پیاران کمہِ موٗجوٗب؟ اذانہِ موٗجوٗب۔ فإن سمع أذانا أمسك، اگر تِم بوزہن یِمو پٔر بانگ، تیٚلہِ ٲسۍ نہٕ پیغمبر صٲب صلی اللہ علیہ وسلم تِمن سۭتۍ چھیڑان کینٛہہ۔ کیازِ یہِ اوس باسان، یِم چھِ مُسلمان، یِم چھِ مومن، یِم کرن نہٕ اسہِ خلاف کانٛہہ حرکت کینٛہہ۔ وإلا أغار، اگر اذان بوزہن نہٕ کِہیٖنۍ، تیٚلہِ ٲسۍ حُکُم دِوان صحابہ کرامن کہِ آ، یِمن کٔرِو محاصر، یِمن کٔرِو نہ گیراو، اور تِمن سۭتۍ ٲسۍ پتہٕ باقٕے معاملات أنٛزراوان۔ فسمع رجلا يقول الله أكبر الله أكبر۔ دپان اکہِ دۄہ گٔے بانگ، پیغمبر صٲبو بوٗز، بٲنگۍ اوس پران، الله أكبر، الله أكبر۔ فقال رسول الله على الفطرة۔ پیغمبر صٲبو فرمووُس، على الفطرة، تُہۍ چھِو فطرتس پٮ۪ٹھ۔ اور یہِ چھِ یہِ حدیث، یہِ وَنہٕ بہٕ اَتٮ۪ن اَکھ کَتھ اضافہٕ، یہِ چھِ یہِ حدیث دلیل تِمن علماہن، یِم یہِ چھِ وَنان کہِ اللہ اکبر، اللہ اکبر وننہٕ وِزِ جل شانہ، جل ذکرہ یا بیٚیہِ کانٛہہ لفظ، یِم وَنٕنۍ ہسا چھِ جٲیز۔ کیازِ پیغمبر صٲبو یُتھُے یہِ اذان بوٗز، تِمو ووٚن نہٕ اَتٮ۪نَس اللہ اکبر، اللہ اکبر واپس کینٛہہ۔ حالانکہ حدیث چھُ، یُس تۄہہِ منٛز بانگ بوزِ، سُہ پرِ تِمے کلمات یُس مؤذن پرِ۔ گوٚو، سُہ چھُ عام عادت، سُے چھُ اکثر طریٖقہٕ، سُے چھُ اصل بناوُن۔ مگر اگر انسان تمہِ علاوٕ تہِ کینٛہہ الفاظ ونہِ، سُہ چھُ شرعاً جٲیز۔ کیازِ پیغمبر صٲبو یُتھُے أمِس سٕنٛز اذان بوٗز، اللہ اکبر، اللہ اکبر، قال على الفطرة۔ پتہٕ یُتھُے تٔمۍ پوٚر، أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، قال رسول الله صلى الله عليه وسلم خرجت من النار۔ پیغمبر صٲبو ووٚن نہٕ أمِس بوٗزِتھ أشهد أن لا إله کینٛہہ، فرموس، ژٕ درٛاوُکھ جہنم منٛز۔ یعنی ییٚلہِ ژےٚ لا الہ الا اللہ پوٚرُتھ، ژٕ درٛاوُکھ کَمہِ منٛزٕ؟ جہنم منٛز۔ فنظروا فإذا هو راعي معزہ۔ دپان صحابو وُچھ پتہٕ، اما یہِ کُس نفر اوس؟ کیازِ أمِس دِژ پیغمبر صٲبو شہادت جنتٕچ، جہنم منٛز نیرنٕچ۔ دپان یِمو وُچھ، یہِ اوس معزہ سُنٛد کیٛاہ؟ چرواہا۔ اور مسلمُک روایت چھِ، من شہد ان لا الہ الا اللہ وان محمد رسول اللہ حرم اللہ علیہ النار۔ یُس شہادت دی لا الہ الا اللہ تہٕ محمد صلی اللہ علیہ وسلم ہسا چھُ اللہ تعالیٰ سُنٛد رسول، اللہ تعالیٰ کرِ تس پٮ۪ٹھ نارِ جہنم کیٛاہ؟ حرام۔ وفی صحیحی البخاری و مسلم عن عتبان ابن مالک عن النبی صلی اللہ علیہ وسلم قال، فإن الله قد حرم على النار من قال لا إله إلا الله يبتغي بذلك وجه الله۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن تس شخصس پٮ۪ٹھ نارِ جہنم حرام کوٚرمُت، یُس محض اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پرِ لا الہ، دُنیٲوی کانٛہہ مقصد آسٮ۪س نہٕ، یہِ چھِ اخلاصٕچ دلیل۔ اسہِ پوٚر امہِ برونٛٹھ، اخلاص چھُ لا الہ الا اللہ کیو شرطو منٛز۔ وفي صحيح البخاري ومسلم عن أنس بن مالك أن النبي ومعاذ رديفه على الرحل قال يا معاذ بن جبل۔ یہِ چھِ دلیل امِچ حض۔ ییٚمہِ ساتہٕ معاذ ابن جبل اوس نبی کریم صلی اللہ علیہ وسلمن سۭتۍ، کیٛاہ فرموس؟ یُس بندٕ شہادت دی لا الہ الا اللہ محمد رسول اللہ، اللہ تعالیٰ ہن چھُ پانس پٮ۪ٹھ مٹہِ نیومُت، اللہ تعالیٰ کرِ نہٕ تٔمِس عذاب کِہیٖنۍ۔ صدقا من قلبه، دلہٕ کہِ پژھِ سان۔ اور اسہِ پوٚر امہِ برونٛٹھ کہِ یقین ہسا چھِ کیٛاہ؟ یہِ ہسا چھِ اکھ شرط۔ الا حرمه الله على النار، اللہ تعالیٰ کرِ تٔمِس نارس پٮ۪ٹھ حرام۔ اکھ اہم نقطہٕ چھُ یِمو ییٚتٮ۪ن ذکر کوٚرمُت۔ ابن تیمیہ رحمۃ اللہ علیہ سُنٛد کلام پرو تمہِ حوالہٕ، الاخلاص ينفي اسباب دخول النار۔ فرماوان، اخلاص ہسا چھُ جہنمس اژنہٕ کٮ۪ن سببن دوٗر ژلناوان۔ یعنی جہنمس یِمو چیٖزو سۭتۍ گژھِ، اخلاص بچایہِ أمِس تِمو کامیو نِش۔ یِمو کامیو سۭتۍ انسان جہنمس گژھِ، اخلاص بچایہِ أمِس کٕمو نِش؟ تِمو کامیو نِش۔ فمن دخل النار من القائلين لا اله الا الله، وۄنۍ اگر کانٛہہ انسان لا الہ الا اللہ تہِ پرِ، یورٕ آسہِ سُہ جہنمس تہِ، تیٚلہِ کیٛاہ وجہ چھُ؟ یعنی اگر کانٛہہ سوال پرژھِ، کیٛاہ وجہ چھُ، تُہۍ چھِو ونان کہِ لا الہ الا اللہ پرنہٕ سۭتۍ بچہِ کمہِ نِش؟ جہنم نِش۔ یُس لا الہ الا اللہ پرِ، تٔمِس گژھِ جہنم حرام۔ تیٚلہِ کیٛاہ وجہ چھُ کہِ کانٛہہ انسان پرِ لا الہ الا اللہ تہِ، بیٚیہِ آسہِ سُہ کُنہِ ساتہٕ جہنمس تہِ؟ اتھ کیٛاہ وجہ چھُ؟ فرماوان، یُس جہنمس اژِ لا الہ الا اللہ پرن والیو اندرٕ، لم يحقق اصلاحها یا اخلاصها، تٔمِس چھُنہٕ اصلی آسان سُہ پوٗرٕ اخلاص حٲصِل گوٚمُت، الذي المحرم له على النار، یُس تٔمِس جہنمس پٮ۪ٹھ حرام کرِ ہا۔ أمۍ چھُ آسان لا الہ الا اللہ تہِ پوٚرمُت، مگر أمِس چھِ آسان ہنا خٲمی تہِ روٗزمٕژ۔ بل كان في قلبه نوع من الشرك، بلکہِ تِہنٛدِس دِلس منٛز چھُ تھوڑا سُہ آسٕر دانس برابر شرک تہِ آسان روٗدمُت موٗجوٗد۔ الذي اوقعه فيما ادخله النار، یُس شرک تٔمِس تِژھ کامہِ منٛز چھُ مُبتلا کران، یۄس کٲم تٔمِس پگاہ جہنمس چھِ واتناوان۔ والشرك في هذه الامه اخفى من دبيب النمل، دپان یتھ امتس منٛز یُس شرک چھُ، سُہ چھُ کرٛہنہِ ریٚیہِ ہٕنٛدِ واریاہ بٔڑِس کرٛہنِس پلس پٮ۪ٹھ کرٛہنہِ رٲژ اندر پکنہٕ وِزِ تہنٛدٮ۪ن تِمن کھورن ہٕنٛز ٹھسراے کھۄتہٕ زیادٕ خفیف، زیادٕ ہلکہٕ۔ اگر راتھ آسہِ انہِ گٔٹۍ راتھ، کرٛہُن آسہِ کنہِ پل، تتھ پٮ۪ٹھ آسہِ کرٛہِنۍ ریٚیہِ، بوزنہٕ تہِ یی نہٕ کٲنٛسے، پتہٕ پکہِ سۄ تتھ کنہِ پٮ۪ٹھ، سُہ تٔمۍ سٕنٛز کھورن ہٕنٛز ٹھسراے بوزٮ۪س کانٛہہ؟ یُس کنہِ لرِ تہِ آسہِ، سُہ تہِ بوزِ نہٕ۔ دپان، شرک چھُ یتھ امتس منٛز امہِ کھۄتہٕ زیادٕ لۄتہِ لۄتہِ یِوان۔ انسانس یی دلس منٛز شرک، بیٚیہِ لگٮ۪س نہٕ پتہ۔ سُہ دپہِ، اگر مےٚ شرک یی ہا دلس منٛز، مےٚ لگہِ ہا پتہ، بہٕ بوزٕ ہا نہ تیٚلہِ، یا مےٚ ترِ ہا نہٕ تیٚلہِ فکرِ۔ أمِس یی وننہٕ، نہ، یہِ چھُے ہُمِس کرٛہِنۍ ریٚیہِ ہٕنٛدِ کھۄتہٕ، پکنہٕ کھۄتہٕ زیادٕ لۄتہِ لۄتہِ یِوان۔ یہِ ژےٚ ترِ نہٕ فکرِ یہِ کِہیٖنۍ۔ اور اللہ تعالیٰ ہن چھُ توے اسہِ ہر نمازِ منٛز حکم دیُتمُت، ولهذا كان العبد مأمورا في كل صلاة أن يقول إياك نعبد وإياك نستعين، کہ ہر نمازِ منٛز پرِ سُہ، چٲنی یٲژ چھُس عبادت کران، ژےٚ یوت چھُسے مدد منگان۔ والشيطان يأمرك بالشرك، شیطان چھُ ژےٚ دِوان کمیُک حکم؟ شرکُک۔ والنفس تطيعه في ذلك، اور نفس تہِ چھُ دِوان حکم، تہِ چھُکھ تٔمِس اطاعت کران، یا نفس چون چھُ اطاعت کران شیطانس تتھ اندر۔ فلا تزال النفس تلتفت إلى غير الله، لہذا انسٲنی نفس چھُ روزان غیر اللہس کُن متوجہ گژھان، اما خوفا منه، یا چھُ آسان انسٲنی نفس غیر اللہس کُنہِ ساتہٕ کھوژان، واما رجاء له، یا چھُ آسان اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ پٮ۪ٹھ وۄمید تھٲیِتھ۔ فلا يزال العبد مفتقرا إلى تخليص توحيده من شوائب الشرك۔ لہذا ہمیشہ انسانس ضرورت روزان کہ تٔمۍ سُنٛد توحید گوٚژھ خٲلص روزُن شرکہٕ کیو آلٲیشو تہٕ امہِ چو آمیزشو نِش۔ لہذا وۄنۍ گوٚوا یہِ واضح، بہٕ پرٛژھٕ ہا تۄہہِ یِتھ پٲٹھۍ، اسہِ پوٚر اوٚتام توحید چہِ فضیلت اندر چھِ اکھ بٔڑ فضیلت، امہِ سۭتۍ گژھِ نہٕ انسان جہنمس کینٛہہ۔ ییٚمِس توحید آسہِ، تٔمِس بچایہِ اللہ تعالیٰ نارِ جہنم نِش۔ وۄنۍ اگر کانٛہہ کلمہٕ گوٚو مسلمان تہِ جہنمس گژھِ، تتھ کیٛاہ سبب آسہِ؟ تٔمِس آسہِ اخلاصٕچ کمزوری روٗزمٕژ، آسِر دانس برابر آسہِ تٔمِس شرک روٗدمُت، ییٚمہِ موٗجوٗب تٔمۍ اللہ تعالیٰ ہس ترٲیِتھ بیٚیہِ کٲنٛسہِ کُن آسہِ وۄمید وابستہٕ تھٲومٕژ، یا اللہ تعالیٰ ہس ترٲیِتھ بیٚیہِ کٲنٛسہِ آسہِ کھوٗژمُت، یا نفسٕچ پٲروی آسن کٔرمٕژ، گۄناہ آسن کٔرمٕتۍ، کانٛہہ چیٖز آسن کٔرمٕتۍ، پوٗرٕ توکل تہٕ پژھ آسن نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ کٔرمٕژ کِہیٖنۍ، تَمہِ موٗجوٗب آسہِ تٔمِس، اللہ تعالیٰ بچٲیِن، کانٛہہ سۄ غلطی سرزد گٔمٕژ، تٔمۍ آسہِ کانٛہہ سۄ عمل کٔرمٕژ، ییٚمہِ عملہِ موٗجوٗب سُہ جہنمس ووت۔ ورنہ یُس کلمہٕ پرِ، 100% اخلاص روزِ، اللہ تعالیٰ بچایہِ تٔمِس امہِ سۭتۍ کمہِ نِش؟ جہنمس گژھنہٕ نِش۔ اور یی چھِ ییٚتٮ۪نس اہلِ علمن ہٕنٛدیو مختلف اقوالو سۭتۍ ییٚمۍ مؤلف حفظہ اللہن ذکر کوٚرمُت۔ من فضائل شهادة أن لا إله إلا الله أنها سبب لدخول الجنة۔ دپان لا الہ الا اللہ کیو فضیلتو منٛز چھِ اکھ فضیلت کہ یہِ چھِ جنتس اژنہٕ کیو سببو منٛز اکھ سبب اکھ۔ لا الہ الا اللہ پرنہٕ سۭتۍ اژِ انسان جنتس۔ مسلم شریفُک حدیث انان۔ نبی صلی اللہ علیہ وسلم فرمو، أشهد أن لا إله إلا الله، یہِ پوٚر اَسہِ اَمہِ برونٛٹھ تہِ حدیث۔ وأني رسول الله لا يلقى الله بهما عبد غير شاك فيحجب عن الجنة۔ یُس تہِ کانٛہہ بندہ یہِ لا الہ الا اللہ محمد رسول اللہ پرِ، شک آسٮ۪س نہٕ مگر، یہِ پوٚر اَسہِ، یہِ چھِ یقیٖنٕچ دٔلیٖل، پوٚر نہ حض؟ شک آسٮ۪س نہٕ مگر کینٛہہ، دپان سُہ یی نہٕ جنتہٕ نِش رُکاونہٕ کینٛہہ۔ یُس تہِ شخص بغیر شک لا الہ الا اللہ محمد رسول اللہ پرِ، سُہ یی نہٕ جنتہٕ نِش رُکاونہٕ کینٛہہ۔ صحیحینن ہُنٛد حدیث چھُ، عبادہ سٕنٛدِ روایت، نبی صلی اللہ علیہ وسلم فرمو، من شهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله وأن عيسى عبد الله ورسوله، یتھ منٛز یِنو یِم پانٛژھ نۄقطہٕ، تھٲیِو اکہِ اکہِ لیکھِتھ۔ من شهد أن لا إله إلا الله وحده لا شريك له، گوٚو اکھ۔ ییٚمۍ گوٲہی دِژ اللہ تعالیٰ چھُ کُن مستحق عبادتس، تس ورٲے چھُنہٕ حقیقی معبود کٕہٕنۍ، سُہ چھُ لا شریک، وأن محمدا عبده ورسوله، بیٚیہِ ییٚمۍ گوٲہی دِژ ییٚمہِ کتھِ ہٕنٛز کہِ محمد صلی اللہ علیہ وسلم تِم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ تہٕ رسول، یہِ گوٚو اوٚتام اکھ۔ ہاں، وأن عيسى عبد الله ورسوله، بیٚیہِ ییٚمۍ گوٲہی دِژ کہِ عیسیٰ چھُ اللہ تعالیٰ سُنٛد بندٕ تہٕ تسُنٛد رسول، وكلمته ألقاها إلى مريم، بیٚیہِ چھُ تسُنٛد سُہ کلمہٕ یُس تٔمۍ مریمس کُنتھ سوٗز، وروح منه، بیٚیہِ چھُ عیسیٰ علیہ الصلوۃ والسلام اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ روح، یعنی اللہ تعالیٰ سُنٛد نیٚچوٗ چھُنہٕ۔ کیازِ نصارا ٲسۍ دعویٰ کران عیسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، العیاذ باللہ۔ اور یہود ٲسۍ دعویٰ کران عزیر چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، العیاذ باللہ۔ اور اللہ تعالیٰ ہن فرمو قرآن مجیدس اندر، قریب چھُ، یہِ فرمون یِمنٕے یِمو ووٚن کہِ اللہ تعالیٰ چھُ بچہِ۔ قریب چھُ آسمانن گژھن چھلہٕ، چھلہِ چھلہِ پٮ۪ن آسمان ؤسۍ۔ قریب چھُ زٔمیٖنس گژھن فراٹہٕ، درٛاڑٕ، ؤسِتھ گژھِ زٔمیٖن۔ قریب چھُ پہاڑ یِن ؤسِتھ۔ کمہِ موٗجوٗب؟ أن دعوا للرحمن ولدا۔ امہِ موٗجوٗب کہِ یِمو لگٲو اللہ تعالیٰ ہس ہانٛس، تٔمِس ہسا چھُ اولاد۔ تكاد السماوات، وَن حض، يتفطرن وتنشق الأرض وتخر الجبال هدا أن دعوا للرحمن ولدا۔ کیازِ؟ اولاد آسُن چھُ محتٲجی ہٕنٛز علامت۔ اللہ تعالیٰ کٔرِن سانٮ۪ن اولادن اصلُک ہدایت۔ پروردگارا اولاد صالح بناو۔ پروردگارا دنیا و آخرتٕچ کامیٲبی کرُکھ۔ یِم بے اولاد تِمن کر اولاد عطا۔ ییٚلہِ خاندر چھُنہٕ حض انسان کران، آسان پتہٕ زارٕ پار کران، تہٕ بیٚیہِ خٲر کٔرِتھ اولاد چھُنہٕ کِہیٖنۍ۔ کیازِ؟ گژھان ڈاکٹرس نِش، ہتہٕ حض وۄنۍ چھا حض کینٛہہ وۄمید؟ کیازِ؟ محتاج۔ اولاد آسُن چھُ کمِچ علامت؟ محتٲجی ہٕنٛز۔ ییٚمِس نہٕ اولاد، تِم چھِنہٕ راتس شۄنٛگان کینٛہہ۔ اللہ تعالیٰ کٔرِن بے اولادن اولاد عطا۔ یِمن اولاد، تِمن تھٲیِن بصحت و سلامت، بیٚیہِ بنٲیِن اولاد صالح۔ اگر بچہِ آسن نٮ۪بر، موج چھَنہٕ قرار لبان کینٛہہ۔ ٲکھِتھ نیران آنٛگنس منٛز، بہٕ وٕچھا لژھُل کتہِ، نظر دِوان نیٚچوٗ آوا اورٕ کِنہٕ۔ تۄہہِ چھُو یہِ آزمومُت؟ اگر بچہِ آسن کُنہِ ساتہٕ فیٖس آسن دپان یا مٲلِس ونان، "بابا، مےٚ أنۍ زِ کِتاب۔" مٲلِس اگر نہٕ رۄپیہِ 10 آسن، سُہ چھُ آسان أنٛدرٕے گٔلِتھ گژھان۔ ییٚلہِ شامن گرٕ یِم، اتہِ دپٮ۪م بچہِ، "کِتاب أنۍ تھا"، بہٕ کیٛاہ ونہٕ؟ محتٲجی ہٕنٛز صوٗرت۔ اللہ تعالیٰ چھُ یِمو محتٲجیو نِش پاک تہٕ منزہ۔ بل لہ ما فی السماوات و ما فی الارض۔ ییٚتٮ۪ن یہِ اللہ تعالیٰ ہن کوٚر نا ذِکر، یِم چھِ ونان اللہ تعالیٰ ہس چھُ وقالوا اتخذ الرحمن ولدا یا وقالوا اتخذ اللہ ولدا، بل لہ ما فی السماوات والارض۔ یِمو ووٚن اللہ تعالیٰ چھُ اولاد، نہ، بلکہِ تسُنٛد چھُ سورُے کائنات، سورُے زٔمیٖن آسمان۔ رۄب چھُنہٕ محتاج کٲنٛسہِ۔ اکھ چھُ امہِ موٗجوٗب زٔمیٖن پھٹہِ، آسمان پھٹہِ، تۄہہِ کیٛازِ ووٚنوٕ اللہ تعالیٰ چھُ نیٚچوٗ؟ کیٛازِ؟ رۄب چھُنہٕ محتاج۔ اولاد آسُن چھُ کمِچ علامت؟ محتٲجی ہٕنٛز علامت، محتٲجی ہٕنٛز علامت۔ ییٚمِس خاتوٗنہِ بچہِ آسہِ کِہیٖنۍ، تٔمِس چھِ سٲری پام دِوان۔ ساروی کھۄتہٕ زیادٕ بوٚڑ تیٖر یُس لایان چھِس، دپان چھِس، "ژےٚ ژھٕننے مۄکلٲیِتھ۔" اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ اگر اولاد ٲسِتھ کٲنٛسہِ خاتوٗنہِ مۄکلاوُن مُمکِن چھُ، تٔمِس باسہِ نہٕ تیوٗت مُشکِل کینٛہہ۔ مگر یہِ چھُ سُہ گۄناہ یُس نہٕ تٔمۍ سٕنٛدٮ۪ن اَتھن منٛز چھُے۔ یہِ چھُ سُہ چیٖزا یُس نہٕ تٔمۍ، أمِس کیٛاہ کھوٚت اَتھ منٛز؟ توے چھِ ساروی کھۄتہٕ زیادٕ، اللہ تعالیٰ بچٲیِن، اگر کٲنٛسہِ اولاد آسہِ نہٕ کینٛہہ یا کٲنٛسہِ لٔڑکس چھُنہٕ بچہِ بنان کِہیٖنۍ، أمِس ونان، "ہے نہ حظ، ژےٚ کرو أسۍ خُلع"، أمِس کیٛاہ کھوٚت اَتھ منٛز؟ توے چھِنہٕ قرارٕے چھُنہٕ آسان، توے چھِ اولاد آسٕنۍ کیٛاہ؟ محتٲجی، محتٲجی۔ دوٚیِم وجہ چھُ یہِ، اولاد آسُن چھِ مشابہتٕچ دلیٖل۔ کمِچ دلیٖل؟ مشابہت۔ اور خالقس تہٕ مخلوقس منٛز چھنہٕ کٕہٕنۍ مشابہت۔ گٲو چھُ زٮ۪وان گٲو بچہِ۔ تۄہہِ چھُوا زانٛہہ وٕچھمُت گٲو زٮ۪وان گُرۍ بچہِ؟ کوتُرس چھُ زٮ۪وان کوتُر۔ ٹھوٗلہٕ کہِ ذٔریعہٕ کیٛاہ آسہِ پروسیس؟ تۄہہِ چھُوا زانٛہہ وٕچھمُت بیٛارِ زٮ۪وان کوتُر؟ گوٚو، یُس یَس زیٚیہِ، سُہ چھُ تَس سۭتۍ مشابہ۔ سُہ چھُ تَسُنٛد نسل، ہم نسل، ہم جنس۔ اگر عزیر چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، نعوذ باللہ، تیٚلہِ چھا اللہ تعالیٰ انسان سُنٛد جنس؟ اَمیُک مطلب گوٚو نا تی؟ گٲو زیٚیہِ گٲو بچہِ، گُرِس زیٚیہِ گُرۍ بچہِ، ہاں، یِم حظ کوترس زیٚیہِ کوتُر، بیٛارِ زیٚیہِ بیٛٲر۔ یِم چھِ بچہِ آسُن چھِ مشابہتٕچ علامت، ہم جنس آسنٕچ علامت۔ اگر نعوذ باللہ عیسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ، گوٚو تیٚلہِ چھُ اللہ تعالیٰ کیٛاہ؟ انسان سٕنٛدِ جنسہٕ منٛز۔ کیٛازِ نیٚچوٗ آسُن چھُ کمِچ علامت؟ ہم جنس آسنٕچ، ہم شکل تہِ گوٚو پوٚز، مگر مشابہت جنسس منٛز۔ ییٚلہِ زن کہِ اللہ تعالیٰ سُہ چھُ خالق، أسۍ چھِ مخلوق، اتھ منٛز چھنہٕ کانٛہہ مشابہت۔ لیس کمثلہ شیء۔ اگر اتھ منٛز مشابہت، سُہ چھِ دقیق مشابہت علماء کٔرمٕژ بیان، سۄ چھِ ناوس منٛز، بیٚیہِ عام معنہس منٛز، اور تمہِ سۭتۍ چھنہٕ مماثلت لٲزم یِوان قطعاً تہِ کینٛہہ۔ توے چھُ اللہ تعالیٰ فرماوان، لیس کمثلہ شیء، لیس کمثلہ شیء۔ لہذا توے چھُ اللہ تعالیٰ ہن بار بار، اور رسول اللہ صلی اللہ علیہ وسلم ییٚتٮ۪ن تُہۍ وٕچھِو، جنتس اژنٕچ سرٹیفکیٹ تٔمِس، یُس ونہِ عیسیٰ چھُنہٕ اللہ تعالیٰ سُنٛد نیٚچوٗ، وَأَنَّ عِیسیٰ عَبْدُ اللَّهِ وَرَسُولُهُ وَكَلِمَتُهُ أَلْقَاهَا إِلَىٰ مَرْيَمَ وَرُوحٌ مِّنْهُ وَالْجَنَّةُ حَقٌّ وَالنَّارُ حَقٌّ۔ یُس ونہِ جنت ہسا چھُ کیٛاہ؟ حق، اور جہنم چھُ حق۔ نتہٕ اگر دوٚپُن یہِ چھُ بٔلۍ روبا دابا، العیاذ باللہ، تیٚلہِ کوٚت واتہِ؟ فرمو پیغمبر کریم صلی اللہ علیہ وسلم، ادخلہ اللہ الجنہ علی ما کان من العمل۔ اللہ تعالیٰ دِیہِ أمِس جنتس اژنُک اجازت، پتہٕ یِژھ عمل آسٮ۪س تہٕ تِژھ۔ کینٛہہ عملہ آسنس کم، کُنہِ منٛز آسٮ۪س کمزوری، مگر توحیدٕچ فضیلت چھِ یہِ، توحید کِس بُنیادس پٮ۪ٹھ گژھِ انسان کیٛاہ؟ جنتس۔ توحید بنہِ أمِس جنتس گژھنُک سبب۔ اتھ برعکس اگر تمام عملہٕ آسن، دنیا وما فیہا سارے عملہٕ آسن انسان کرمٕژ، توحید آسہِ نہٕ کِہیٖنۍ۔ ان اللہ لا یغفر ان یشرک بہ۔ اللہ تعالیٰ کرِ نہٕ مغفرت اتھ گۄناہس کہِ تس سۭتۍ کیٛاہ یی کانٛہہ شریٖک ٹھہراونہٕ۔ ییٚمۍ رۄبس بغٲر کٲنٛسہِ برونٛٹھ کنہِ سجدٕ کوٚر، پتہٕ موٗد أتھۍ حالتس اندر، أتھۍ شرکس پٮ۪ٹھ، أتھۍ کفرس پٮ۪ٹھ، مغفرت آسٮ۪س نہٕ کینٛہہ، جنت آسٮ۪س نہٕ کینٛہہ۔ ییٚمۍ رۄبس بغٲر بیٚیہِ کٲنٛسہِ مۄنٛگ، پتہٕ موٗد أتھۍ حالتس پٮ۪ٹھ، جنت آسٮ۪س نہٕ کینٛہہ۔ ییٚمۍ رۄبس بغٲر بیٚیہِ کانٛہہ مون، یٲری کرن وول، اولاد سوزن وول، رزق دِنہٕ وول، جنت آسٮ۪س نہٕ کینٛہہ۔ ییٚمۍ ساروٕے مٲلِک مون رۄب، عبادتُک مستحق تہِ مون سُے، دعا تہِ تٔسۍ کران، خوف تہِ تسُنٛد، خشیت تہِ تسٕنٛز، رجا تہِ تس سۭتۍ، توکل تہِ تس پٮ۪ٹھ، دِنہٕ وول تہِ سُے، نِنہٕ وول تہِ سُے، عبادت تہِ تٔسۍ یوت کران۔ پتہٕ اگر أمِس کُنہِ ساتہٕ لغزش تہِ آسہِ گٔمٕژ، رب العالمین کرٮ۪س پننہِ فضلہٕ احسان سۭتۍ بیٚیہِ توحید کِس بُنیادس پٮ۪ٹھ جنت الفردوس عطا، مغفرت کرٮ۪س۔ یہِ چھِ توحیدٕچ فضیلت، یہِ چھِ توحیدٕچ۔ پیغمبر صٲبس کیٛاہ فرمان قرآن مجیدس اندر؟ "لئن اشرکت لیحبطن عملک"۔ اگر حض تۄہہِ تہِ شرک کوٚر، حالانکہ پیغمبر صٲب ما کرِ ہے شرک، العیاذ باللہ۔ مگر یہِ چھِ پیغمبر صٲبس خطاب، اسہِ چھِ یہِ تنبیہ۔ یہِ گوٚو حال نبی کریم صلی اللہ علیہ وسلمن، بخشِنہٕ رۄب، اگر نعوذ باللہ تِمن نِش سانہِ چھنہٕ کتھ۔ اگر حض یہِ نہٕ بیٚیہِ پیغمبر صٲبسٕے یوت، تۄہہِ کُن آیہِ وحی کرنہٕ، بیٚیہِ یِم تۄہہِ برونٛہہ پیغمبر ٲسۍ تِمن سارنٕے آو وننہٕ، اگر تۄہہِ شرک کوٚروٕ، لیحبطن عملک، تُہنٛز عملہٕ گژھن سارے ضایع۔ اکہِ شرکہٕ سۭتۍ گژھن ہتہٕ بٔدی حج ضایع، ہتہٕ بٔدی روزٕ، نماز، زکوٰۃ، سورُے ضایع شرکہٕ سۭتۍ۔ توے کوٗتاہ چھُ توحید عظیم، اہم۔ اور اکہِ توحید سۭتۍ اگر کانٛہہ نماز ناقص آسہِ، اللہ تعالیٰ ہیٚکٮ۪س بخشِتھ۔ اگر کانٛہہ کُنہِ ساتہٕ حج ناقص آسہِ، کُنہِ ساتہٕ کانٛہہ بدل کانٛہہ عبادت ناقص آسہِ، توحید چھُ موجود، خالد مخلد فی النار روزِ نہٕ۔ توے چھُ أکِس جایہِ مؤلفن ووٚنمُت کہِ یہِ ہسا چھِ جہنمس منٛز ہمیشہِ ہمیشہِ روزنہٕ نِش بچاوان۔ یعنی کُنہِ ساتہٕ ہیٚکہِ کلمہٕ گوٚو تہِ، مومن تہِ، کینٛژس وقتس خٲطرٕ، دۄہس خٲطرٕ، گٲنٛٹس خٲطرٕ، منٹس خٲطرٕ جہنمس منٛز ترٛاونہٕ یِتھ، واپس یی کڑنہٕ۔ کیازِ احادیثن منٛز چھُ آمُت، جہنم منٛز یِن أڑۍ لُکھ کڑنہٕ، پتہٕ یِن جنتس منٛز ترٛاونہٕ، تِم آسن دزنہٕ سۭتۍ کرٛہِنۍ گٔمٕتۍ۔ تِمن ییٚلہِ تتہِ جنتی آسن آلو کران، دپان آسنکھ، "ہے جہنمی، ؤلِو یوٗرۍ۔" تِمن آسہِ بڑٕ أنٛدٕرۍ کِنۍ شرمندگی گژھان، ہے جنتس أژِتھ تہِ چھِ اَسہِ ونان جہنمیو، اَسہِ کیٛاہ فٲیدٕ آو؟ تِم کران اللہ تعالیٰ ہس زارٕ پار، "اے سانہِ رۄبہٕ، اَسہِ چھِ یِم ییٚتہِ اَمے آلوٕ سۭتۍ، اَمے ناوٕ سۭتۍ بُلاوان۔" رب العالمین فرمایکھ، "گٔژھِو جنتٕچ فلٲنی نہرِ پٮ۪ٹھ کٔرِو سرٛان۔" یِم وسان یورٕ سرٛان کرنہٕ خٲطرٕ، اورٕ کھسان یِم تِتھ پٲٹھۍ گۄلاب ہی پوش چھِ، یِتھ پٲٹھۍ نہرِ بٔٹھِس پٮ۪ٹھ نوٚو پوش چھُ آسان سونتہٕ کھوٚتمُت۔ لہذا اتٮ۪نس چھُ فکرِ تران کہِ کُنہِ ساتہٕ ہیٚکہِ خدا نخواستہٕ کلمہٕ گوس تہِ کانٛہہ لغزش گٔژھِتھ، مگر یہِ کلمہٕ یی بکار، یہِ بچایہِ أمِس ہمیشہِ ہمیشہِ جہنمس اندر گژھنہٕ نِش۔ قال ابن رجب، ابن رجب سُنٛد قول چھُ ییٚتٮ۪ن یِمو اوٚنمُت، یا امہِ برونٛٹھ صحیح مسلمُک حدیث چھُ، "من مات وهو يعلم أنه لا إله إلا الله دخل الجنة"۔ یُس مرِ اتھ حالتس اندر، تٔمِس آسہِ پتہ کہِ اللہ تعالیٰ ہس بغٲر چھُنہٕ کٕہٕنۍ حقیقی معبود، سُہ آسہِ جنتس۔ قال القاضي عياض: "كل من مات على الإيمان وشهد مخلصا من قلبه بالشهادتين فإنه يدخل الجنة"۔ ہر شخص یُس ایمانس پٮ۪ٹھ مرِ اور بیٚیہِ دی اخلاص سان پننہِ دلہٕ سۭتۍ شہادتینن ہٕنٛز گوٲہی، سُہ اژِ جنتس۔ قال ابن رجب: أحاديث الباب نوعان۔ امہِ مسلٕکۍ حدیث چھِ دۄیہِ قٕسمٕکۍ۔ نمبر 1، ما فيه أن من أتى بالشهادتين دخل الجنة۔ کینٛہہ تِم حدیث یِمن منٛز یہِ چھُ کہِ یُس شہادتین پرِ سُہ اژِ جنتس۔ ولم يحجب عنها، اور سُہ یی نہٕ جنتہٕ نِش رُکاونہٕ کینٛہہ۔ وهذا ظاهر، اور یہِ چھُ ظاہر، فإن النار لا يخلد فيها أحد من أهل التوحيد الخالص، کہِ جہنمس منٛز روزِ نہٕ کٕہٕنۍ تہِ تِمو افرادو منٛز ہمیشہِ ہمیشہِ یُس خالص توحیدس پٮ۪ٹھ آسہِ۔ لا يخلد فيها، ہمیشہِ ہمیشہِ روزِ نہٕ، یعنی کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ مگر ہمیشہِ روزِ نہٕ کینٛہہ۔ بل يدخل الجنة ولا يحجب عنها إذا طهر من ذنوبه بالنار، بلکہِ سُہ اژِ جنتس اور جنتہٕ نِش یی نہٕ رُکاونہٕ کینٛہہ تمہِ پتہٕ کہِ ییٚلہِ تٔمۍ سٕنٛدۍ گۄناہ آسن نارٕ سۭتۍ آمٕتۍ چھلنہٕ۔ یعنی یہِ گژھِ جہنمس، گۄنہن ہُنٛد اثر یی تتہِ چھلنہٕ، پتہٕ یی اننہٕ، پتہٕ یی جنتس ترٛاونہٕ۔ وقد يعفو الله عنه فیدخلہ الجنۃ بلا عقاب۔ اور کُنہِ ساتن چھُ مُمکِن کٲنٛسہِ شخصس مُتعلق اللہ تعالیٰ بخشہِ تٔمِس بغیر عذاب، ترٛایہِ جنتس۔ کبیرہ گۄناہس مُتعلق کیٛاہ چھُ اہل سنتن ہُنٛد عقیدٕ؟ سُہ چھُ آخرتس منٛز اللہ تعالیٰ سٕنٛدِس مشیتس تابع۔ اگر رۄب یژھِ بغیر عذاب ترٛایہِ جنتس، اگر رۄب یژھِ بقدر گۄناہ دِیس سزا، تی چھُ ییٚتٮ۪نس مُراد۔ فرماوان کہِ یِم زن یِم اہل توحید آسن، توحید وٲلۍ، مُمکِن چھُ کہِ یِمو منٛز گژھِ کانٛہہ جہنمس، تتہِ یِن أمۍ سٕنٛدۍ گۄناہ چھلنہٕ، پتہٕ یی واپس کڑنہٕ اور اژِ جنتس۔ یہِ یی نہٕ مگر جنت نِش رُکاونہٕ۔ یہِ تہِ چھُ مُمکِن کہِ اللہ تعالیٰ بخشس یِتھے پٲٹھۍ۔ مگر یہِ آسہِ اہل التوحید الخالص، یہِ آسہِ خالص توحید والیو منٛز۔ والثانی ما فیہ انہ یحرم علی النار۔ دوٚیِم چھِ تِم حدیث یِمن منٛز یہِ چھُ کہِ توحید وول ہسا چھُ نارس پٮ۪ٹھ حرام۔ وہذا قد حملہ بعضهم علی الخلود فیہا۔ دپان بعض اہل علمو کوٚر بیان، امہِ منٛز چھُ مُراد کہِ نارس پٮ۪ٹھ چھُ حرام یہِ چیٖز کہِ یہِ شخص روزِ نہٕ ہمیشہ ہمیشہ نارس منٛز کینٛہہ۔ او علی ما یخلد فیہا اہلہ۔ یا دپان بعضو کوٚر یہِ بیان کہِ أمِس پٮ۪ٹھ ہسا چھِ تِم چیٖز حرام یِمو سۭتۍ انسان ہمیشہ ہمیشہ جہنمس منٛز روزِ، یا سُہ جہنمُک حصہٕ یتھ منٛز لُکھ ہمیشہ ہمیشہ روزن۔ وہی ما عدا الدرک الاعلی، فإن الدرک الاعلی یدخلہ خلق کثیر من عصاة الموحدین بذنوبہم۔ دپان یہِ چھِ پیٚٹھمہِ درجہٕ بغٲر باقٕے درجات۔ یعنی یُس یہِ وننہٕ أمِس پٮ۪ٹھ چھُ جہنم حرام، یعنی باقٕے درجات، گۄڈٕنیُک نہٕ کینٛہہ۔ دپان یُس ہسا گۄڈٕنیُک درجہٕ جہنمُک چھُ، اتھ منٛز اژن واریاہ لوٗکھ اور أڑۍ آسن تِمو منٛز تِم گۄناہ گار تہِ یِم یپٲرۍ توحید وٲلۍ آسن۔ ثم یخرجون بشفاعة الشافعین وبرحمة ارحم الراحمین۔ مگر پتہٕ نیرن تِم تمہِ منٛز سفٲرِش کرن والٮ۪ن ہٕنٛزِ سفٲرِشہِ سۭتۍ، اور تتھ منٛز آسہِ ساروی کھۄتہٕ بوٚڑ سفٲرِش رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، اور بیٚیہِ نیرن ارحم الراحمین، یعنی ساروی کھۄتہٕ زیادٕ رحم کرن وٲلِس، یعنی اللہ تعالیٰ سٕنٛدِ رحمہٕ سۭتۍ۔ من فضائل شہادة ان لا الہ الا اللہ انہا افضل ما ذکر اللہ بہ۔ لا الہ الا اللہ چو فضیلتو منٛز چھِ، یہِ چھِ ساروی کھۄتہٕ افضل ذکر۔ واثقل شیء فی میزان العبد یوم القیامہ۔ اور قیامت کہِ دۄہ چھِ یہِ ساروی کھۄتہٕ زیادٕ میزانس منٛز گوٚب عبادت۔ حدیث چھُ یِمو اوٚنمُت صحیح بخاری مسلمُک۔ ابو ہریرہ کرن بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمۍ ہسا أکِس دۄہس منٛز 100 پھِرِ پوٚر لا الہ الا اللہ وحدہ لا شریک لہ، یا سُے ٲدیُک حدیث یُس اَسہِ گۄڈٕنیتھٕے پوٚر سٹارٹس، تٔمِس چھُ یوٗتاہ ثواب زن کٔرۍ تٔمۍ 10 غلام آزاد، اور تٔمِس یِن 100 نیکی لیکھنہٕ، 100 گۄناہ یِنس معاف کرنہٕ، اور تتھ سٲرسٕے دۄہس بچاونس تِم کٔمِس نِشن؟ شیطانس نِشن۔ اور پوٗنٛژِم فرمو نبی کریمو صلی اللہ علیہ وسلمو، کٲنٛسہِ ہٕنٛز عمل آسہِ نہٕ اَمہِ کھۄتہٕ زیادٕ، سوائے یہِ کہِ اگر کانٛہہ حد کھۄتہٕ علاوٕ یہِ چیٖز پرِ۔ یہِ گٔے اَمِچ دٔلیٖل کہِ یہِ ہسا چھُ افضل ذکر۔ اَمِچ دٔلیٖل کہِ یہِ آسہِ آخرتس منٛز میزانس منٛز ساروی کھۄتہٕ گوٚب، تَمہِ خٲطرٕ چھِ حدیث مبارک یِمو اوٚنمُت۔ اتھ حدیثس چھُ علماء تھوٚومُت ناو حدیث البطاقہ۔ اتھ حدیثس چھُ علماء تھوٚومُت ناو حدیث البطاقہ۔ بطاقہ گوٚو کارڈ، سلپ، سلپہِ ہُنٛد حدیث، کارڈُک حدیث۔ یہِ چھُ عبداللہ ابن عمرو کران بیان رضی اللہ عنہما، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، ان اللہ سیخلص رجلا من امتی علی رؤوس الخلائق یوم القیامہ۔ دپان اللہ تعالیٰ انہِ أکِس انسانس قیامت کہِ دۄہ سارنٕے برونٛٹھ کنٮ۪تھ، فینشر علیہ 99 سجلا، پتہٕ کڑِ تٔمۍ سٕنٛزٕ 99 رجسٹر گۄنہن ہٕنٛز۔ کل سجل مثل مد البصر۔ دپان ہر رجسٹر آسہِ تیٖژ زیٖٹھ یوٚت تامتھ نظر آسہِ واتان۔ ییٖژ زیٖٹھ آسہِ رجسٹر۔ 99 رجسٹر کڑِ۔ ثم یقول اتنکر من ھذا شیئا؟ پتہٕ دپس، ہے میانہِ بندٕ، یِم چھِ چٲنۍ کرتوٗت، ژےٚ ما اعتراض کُنہِ پٮ۪ٹھ؟ ایکسپلنیشن حض؟ ژٕ ما یِمو منٛز ونان کانٛہہ چیٖز، نہ حض، مےٚ نہ حض چھُنہٕ کوٚرمُت؟ سُہ تہِ چھُ نیک بندٕ۔ اظلمک کتبتی الحافظون؟ دپٮ۪س رۄب، ژےٚ ما چھُے میانیو یِمو لیکھن والیو کُنہِ جایہِ ظُلم کوٚرمُت؟ یِمو ما چھُے سُہ چیٖز لیکھِتھ تھوٚومُت یُس نہٕ ژےٚ کوٚرمُتُے چھُتھ؟ فیقول لا یا رب۔ سُہ تہِ نیکھٕے، دپٮ۪س، نہ پروردگارا، سورُے چھُ ٹھیٖک۔ یہِ یِمو لیوٚکھمُت چھُ، یہِ چھُ ٹھیٖک۔ یہِ مےٚ، مطلب، لیکھِتھ چھُ، یہِ چھُ أمۍ کوٚرمُت، یِم چھِ میٲنۍ کرتوٗت۔ فیقول افلک عذر؟ دپٮ۪س، عذر ما اوسُے کینٛہہ، ییٚمہِ موٗجوٗب ژےٚ یِم غلطی چھَتھ کٔرمٕژ؟ فیقول لا یا رب۔ دَپٮ۪س، نہ میانہِ رۄب، مےٚ چھُنہٕ عذر تہِ کِہیٖنۍ۔ فیقول بلی، اللہ تعالیٰ فرمایس، ہاں، یِمو رجسٹرو پتہٕ ژےٚ چھےٚ نیکی اکھ تہِ۔ ان لک عندنا حسنۃ، ژےٚ چھےٚ نیکی اکھ تہِ۔ فانہ لا ظلم علیک الیوم، کیازِ آز کرٕ نہٕ بہٕ ژےٚ ظُلم، یعنی آز چھُنہٕ کٲنٛسہِ ییٚتٮ۪ن ظُلم گژھن وول کینٛہہ۔ فتخرج بطاقة فيها أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ اتی کڑنہٕ اکھ سلپ، اکھ کارڈ اکھ، تتھ پٮ۪ٹھ آسہِ لیکھِتھ، أمۍ ہسا چھُ پوٚرمُت اکہِ دۄہ أشهد أن لا إله إلا الله وأشهد أن محمدا اکہِ دۄہ۔ فیقول احضر وزنک، تٔمِس یی وننہٕ، نیر سا، وۄنۍ یی چانٮ۪ن نیکٮ۪ن تہٕ گۄنہن ہوٚتٮ۪ن وزن کرنہٕ، گژھ روز تولنہٕ وِزِ موٗجوٗد۔ پٲٹھۍ أسۍ چھِ گژھان سالہٕ وِزِ ماز تولنہٕ وِزِ، نفر روزان دَپان، وَلہٕ حظ بہٕ حظ روزٕ أتی۔ یہِ آوٕ تۄہہِ یکدم سمجھ؟ أمِس یی وننہٕ، گژھ سا، روز سا تولنس تٔتی کھڑا۔ یہِ آسہِ أنٛدٕرۍ کِنۍ سونٛچان، فیقول یا رب ما هذه البطاقة ما هذه السجلات۔ دَپٮ۪س، پروردگارا، مےٚ کیٛاہ چھُ گژھُن وۄنۍ تولنس نظرِ؟ یہِ اکھ کاغذ پٔتٕر، یہِ چھُ تولٕے ییٖژہن رجسٹرن مُقابل۔ اتہِ مےٚ چھِ پَیی اتہِ کیٛاہ گژھِ وۄنۍ۔ کتہِ یِم ییٖژٕ رجسٹر تہٕ کتہِ یہِ اکھ کاغذ؟ فقال انک لا تظلم۔ اللہ تعالیٰ فرمایس، نہ، کٲنٛسہِ پٮ۪ٹھ یی نہٕ ظُلم کرنہٕ، ژٕ گژھ، ژٕ روز تتٮ۪ن۔ فتوضع السجلات فی کفة والبطاقة فی کفة۔ پتہٕ یِن ترٛاونہٕ یِم 99 رجسٹر أکِس پوترِس منٛز۔ یُتھُے یِم اتھ منٛز یِن ترٛاونہٕ، بیٛاکھ پوتُر کوٚت واتہِ؟ آسمان۔ پتہٕ یی ترٛاونہٕ ہُہ پوتُر کتھ، ہۄتھ پوترِس منٛز سُہ بیٛاکھ، سُہ کیٛاہ؟ کارڈ۔ یُتھُے یہِ سلپ، یہِ پٔتٕر۔ فطاشت السجلات۔ دَپان، یُتھُے یہِ پٔتٕر آیہِ اَتھ پوترِس منٛز ترٛاونہٕ، یہِ پوتُر لوٚگ زٔمیٖنَس منٛز، ہُم 90 رجسٹر، 99 رجسٹر تِم وُڈے، تِم کھٔژ ہیوٚر۔ وثقلت البطاقة۔ اور یہِ اکھ کاغذ پٔتٕر، یہِ گۄبے، یہِ گٔے گوٚب۔ فلا یثقل مع اسم اللہ شیء۔ نبی رحمتو فرمو، اللہ تعالیٰ سٕنٛدِس نامِ مبارکس خلاف لگہِ نہٕ کانٛہہ چیٖز گوٚب کینٛہہ۔ یہِ گوٚو اکہِ ساتہٕ لا الہ الا اللہ محمد رسول اللہ۔ اسہِ چھُ موقعہٕ، گرٕ گژھنہٕ وِزِ، اژنہٕ وِزِ، یِنہٕ وِزِ، گاڑِ منٛز آسو، سفر کرو، وتہِ وتہِ پرو لا الہ الا اللہ۔ وۄنۍ چھنہٕ تُلٕنۍ پگاہ بدعتین ہٕنٛدۍ پٲٹھۍ تسبیح، دِمو اللہ تعالیٰ ہس گٔنٛزرٲیِتھ اکہِ اکہِ دانہٕ۔ ییٚلہِ تِمو کینٛژھو نفرو گٔنٛزراوُن لوٚگ، تِمن دوٚپ عبداللہ ابن مسعودن، دوٚپنکھ، ہتا تُہۍ کتھ چھِو گٔنٛزراوان؟ نیکین چھُسو بہٕ ذمہٕ وار، یِمن گژھِ نہٕ کینٛہہ، تُہۍ گٔنٛزرٲیِو گۄناہ پنٕنۍ۔ تُہۍ چھِو دِوان خۄدایَس نیکی گٔنٛزرٲیِتھ، اَسہِ حظ کوٚر یوٗت، وۄنۍ تھٲیزِ اَتہِ یوٗت۔ دوٚپنکھ، اَتھ چھُس بہٕ ذمہٕ وار، نیکی گژھن نہٕ کُن، تُہۍ گٔنٛزرٲیِو گۄناہ پَنٕنۍ۔ یہِ چھِ زبٲنی یِتھَے پٲٹھۍ۔ دۄہَس پٔرۍتَن اِنسان ہَتہِ پھِرِ کیٛاہ، ساسہِ پھِرِ لا الہ الا اللہ، بلا حساب۔ زٔمیٖنَس پٮ۪ٹھ گژھِ لا الہ الا اللہ۔ دَب ترٛایہِ لِونہِ سۭتۍ لا الہ الا اللہ، واپس کھسہِ لِوَن لا الہ الا اللہ، پَکان چھُ، پَکان چھُ۔ کۭتیاہ پھِرِ پرِ اللہ اکبر، کوٗتاہ موقعہٕ یی۔ اکھ عظیٖم حدیث مبارک چھُ ییٚتٮ۪نس بیٛاکھ سُہ، یتھ منٛز، سُہ تہِ چھُ یِوان بہرحال أتھۍ معنیَس اندر، یتھ منٛز یہِ چھُ آمُت، موسیٰ علیہ الصلوۃ والسلامن دوٚپ اکہِ دۄہ اللہ تعالیٰ ہس، اے میانہِ رۄبہٕ، مےٚ ہیٚچھناو تہٕ کانٛہہ وظیفہ، بہٕ ہسا تمہِ سۭتۍ چون ذکر کرٕ۔ قال یا موسیٰ قل لا الہ الا اللہ۔ دوٚپنس، اے موسیٰ، گژھ پَر لا الہ الا اللہ۔ قال یا رب فإن جمیع عبادک یقول لا الہ الا اللہ۔ دَپٮ۪س، اے میانہِ رۄبہٕ، چٲنۍ سٲری بنٛدٕ چھِ پران لا الہ الا اللہ، یعنی میانہِ خٲطرٕ گوٚژھ آسُن کینٛژھا خاص۔ رۄبن فرمووُس، اے موسیٰ، اگر دنیا وما فیہا، دنیا وما فیہا سورُے ترٛکرِ ہٕنٛدِس أکِس پوترِس منٛز ترٛاوو، بیٚیِس منٛز ترٛاوو لا الہ الا اللہ، تتہِ لگی سُے پوتُر گوٚب یتھ منٛز لا الہ الا اللہ آسہِ۔ افضل ذکر لا الہ الا اللہ۔ من فضائل شہادة التوحید لا الہ الا اللہ انہ لا یحجبها شیء دون اللہ۔ لا الہ الا اللہ ہٕچ فضیلت چھِ یہِ کہِ اتھ رُکایہِ نہٕ اللہ تعالیٰ ہس نِش واتنس کانٛہہ چیٖز۔ اللہ تعالیٰ ہس تام واتنس رُکایہِ نہٕ اتھ کانٛہہ چیٖز۔ یُس یہِ ٲدۍ اسہِ حدیث پوٚر، تتھ اندر چھُ کہِ یُس ہسا یہِ لا الہ الا اللہ پرِ، پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز گوٲہی دی، عیسیٰ علیہ السلام گوٲہی دی، پتہٕ ونہِ جنت چھُ حق، جہنم چھُ حق۔ اتھ منٛز چھُ آمُت، اللہ تعالیٰ دی أمِس جنتس اژنُک اجازت، من ابواب الجنة الثمانية أيها شاء۔ جنتہٕ کیو ٲٹھو دروازو منٛز ییٚمہِ دروازٕ أمِس خۄش کرِ، تمہِ دروازٕ ہیٚکہِ یہِ أژِتھ۔ یعنی أمِس رُکایہِ نہٕ کانٛہہ چیٖز کِہیٖنۍ۔ اورٕ چھُ آمُت بخاری مسلم کِس روایتس اندر، ادخلہ اللہ من ای ابواب الجنۃ الثمانیۃ شاء۔ عقبہ بن عامر کران بیان، كانت علينا رعاية الإبل فجاءت نوبتي فروحتها بعشي فأدركت رسول الله صلى الله عليه وسلم قائما يحدث الناس فأدركت من قوله۔ یہِ چھُ عقبہ بن عامر کران حض پنُن واقعہ بیان، بہٕ اوسُس اوٗنٹ رچھنہِ گوٚمُت، أتھۍ منٛز بوٗز مےٚ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِتھ پٲٹھۍ فرماوان، کیٛاہ؟ ما من مسلم يتوضأ، یُس تہِ مُسلمان وضوٗ کرِ، فيحسن وضوءه، رُت وضوٗ کرِ، ثم يقوم فيصلي ركعتين، پتہٕ وۄتھِ پرِ زٕ رکٲژ، مقبل عليهما بقلبه ووجهه، اور تِمن دۄن رکٲژن منٛز آسہِ دِلُک اخلاص أمِس موٗجوٗد، بیٚیہِ آسہِ پوٗرٕ توجہ تھٲیِتھ، الا وجبت له الجنة، تسٕنٛدِ خٲطرٕ چھُ جنت کیٛاہ؟ وٲجِب۔ اتھ حدیثس منٛز چھُ آمُت، وضوٗ کرنہٕ پتہٕ گژھِ یہِ دعا پرُن، اشہد ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ، الا فتحت لہ ابواب الجنۃ الثمانیہ۔ أمِس خٲطرٕ ہسا گژھن کیٛاہ؟ ٲٹھ دروازٕ جنتٕکۍ یَلہٕ، یدخل من ایہا شاء، ییٚمہِ دروازٕ خۄش کرٮ۪س، تَمہِ دروازٕ اَژِ۔ یعنی یہِ چھُ کران عقبہ بن عامر بیان کہِ مےٚ ہسا بوٗز یہِ حدیث کہِ نبی صلی اللہ علیہ وسلم فرموو، یُس یِم زٕ رکٲژ پرِ، سُہ ہسا گژھِ جنتس دٲخل۔ دپان مےٚ ووٚن، ما اجود هذه، ہے، یِم چھِ سٮ۪ٹھاہ رٕتۍ الفاظ کہِ یُس نماز پرِ زٕ رکٲژ، سُہ گژھِ جنتس دٲخل۔ دپان اتہِ آو اکھ نفرا، تٔمۍ ووٚن، یِم لفظ امہِ برونٛٹھ پیغمبر صٲبو فرمٲیِتھ، تِم ٲسۍ امہِ کھۄتہٕ بہتر۔ دپان مےٚ دِژ نظر، اما یہِ کُس؟ یہِ چھُ عمر رضی اللہ تعالیٰ عنہ۔ عمر رضی اللہ تعالیٰ عنہ۔ دپان مےٚ ووٚنمس، کیٛاہ فرمو تِمو امہِ برونٛٹھ؟ دپان تٔمۍ ووٚن، امہِ برونٛٹھ فرمو پیغمبر صٲبو، یُس وضوٗ کرِ، بہتریٖن وضوٗ، پتہٕ پرِ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، تٔمِس خٲطرٕ گژھن جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ، یپٲرۍ خۄش کرٮ۪س تپٲرۍ اَژِ۔ لہذا ٲخرس پٮ۪ٹھ چھُ یِمو اوٚنمُت کِتابہِ ہٕنٛدِس لاسٹس پٮ۪ٹھ حافظ ابن رجب سُنٛد قول، یہِ پرو أسۍ سورُے۔ یِمو فرمو، کلمۃ التوحید لہا فضائل عظیمہ، کلمہ توحیدس چھِ واریاہ زیادٕ فضیلتہٕ، لا یمکن ہاہنا استقصاؤہا، ییٚتٮ۪نس چھُنہٕ مُمکِن سارے فضیلتہٕ ذِکر کرنہِ کینٛہہ۔ وٕچھ حض، یہِ چھُ نچوڑ۔ ابن رجبن لیٚچھ کِتاب، ییٚتٮ۪نس چھُ یہِ لیکھان کہِ صفہٕ نمبر 52 پٮ۪ٹھ ووٚن تٔمۍ۔ گوٚو 50 صفہٕ ہیوٚر چھِنہٕ لیکھمٕتۍ، چھِنہٕ نا؟ توتہِ چھُ وَنان، یہِ اَمیُک حق چھُ، یہِ ہٮ۪کو نہٕ نکھٕ وٲلِتھ کینٛہہ۔ ییٚمۍ کیٛازِ اوٚن 58 صفہٕ لیکھِتھ؟ کیٛازِ اوٚن ییٚمۍ مؤلفن ابن رجب سُنٛد یِہوٚے کلام؟ یہِ تہِ چھُ تاران اَسہِ فِکرِ، اگر بہٕ تہِ خبر کوٗتاہ لیکھٕ، حق وَسہِ نہٕ اَسہِ نکھٕ۔ اور آمُت چھُ حدیث مبارکس منٛز، منہومان لا یشبعان، زٕ بۄچھِ ہتۍ، تِمن یی نہٕ یٔڈ زٕہٕنۍ۔ طالب العلم و طالب الدنیا، نہ طالب علم نہ طالب دنیا۔ علم چھُ یِوان رژھِ رژھِ پرنہٕ سۭتۍ، ہیٚچھنہٕ سۭتۍ۔ 15 جلد، 20 جلد لیکھۍ مفسرن تفسیر، توتہِ ووٚنُن واللہ اعلم بالصواب۔ دوٚپُن، ہے، توتہِ یہِ اللہ تعالیٰ ہَس چھُ علم۔ گوٚو، اگر وٕچھِو، تۄہہِ آوٕ یَتھ اجتماعس اندر، یَتھ ورکشاپس اندر اخلاص سان، تی حض؟ الحمدللہ رب العالمین۔ اگر نہٕ اَتھ منٛز اخلاص آسہِ، تیٚلہِ چھُ سورُے ضایع۔ تیٚلہِ کیٛاہ فٲیدٕ آو؟ تیٚلہِ چھُ سورُے ضایع۔ بہٕ کر آسہٕ شہرٕ درٛامُت؟ بہٕ اوسُس 8:30 اسلام آباد سیوٚد، یا ؤنِو تُہۍ یجبیارِ سیوٚد، 8:30 صُبحٕچ۔ بہٕ کر آسہٕ درٛامُت اور باقٕے چیٖز۔ لہذا اگر نہٕ اَتھ منٛز اخلاص آسہِ، تیٚلہِ چھُ میون یُن تہِ ضایع۔ چھِ حض ضایع؟ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ أڑۍ آسن تۄہہِ منٛز واریاہ سُلہِ اَمہِ تہِ برونٛٹھ درٛامٕتۍ، نعوذ باللہ، یا یِمو ییٚتٮ۪ن انتظام کوٚر، راتہٕ پٮ۪ٹھ، یَوٕ پٮ۪ٹھ، ہفتہٕ پٮ۪ٹھ، بلکہِ زٕ ترٛےٚ ؤری گٔے أسۍ پلان کران یہِ اجتماع کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ہن اوس اَمہِ خٲطرٕ یِہوٚے مقام، یِہوٚے دۄہ، یِہوٚے وقت لیوٚکھمُت۔ یہِ اوس قضا و قدر، أتھۍ پٮ۪ٹھ گوٚو یہِ مُمکِن۔ لہذا اَتھ منٛز چھِ اخلاص بُنیٲدی شرط۔ مگر اخلاص پتہٕ چھِ دوٚیِم اکھ اہم چیٖز، سُہ گوٚو یہِ اِنسانن علم بوٗز، یہِ حٲصِل کوٚر، تَتھ پٮ۪ٹھ کرِ قناعت۔ دَپہِ، الحمدللہ، مےٚ بوٗز ٹھیٖک، مےٚ بوٗز واریاہ، مےٚ پَزِ وۄنۍ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ بعض اوقات چھُ طالب علمس یِوان شیطان اَمہِ اعتبار کہِ تٔمِس چھِ قناعت یِوان چھیننہٕ۔ اگر سُہ دۄہس سٲرٕے کِتاب تہِ مۄکلایہِ، بٔڑ کِتاب تہِ مۄکلایہِ، تٔمِس چھُ توتہِ باسان 4 بجہِ مےٚ کوٚر نہٕ کِہیٖنۍ۔ یہِ چھِ یِوان قناعت چھِ یِوان۔ اور یہِ سونٛچُن 4 بجہِ، مثال، 1000 صف پرِ، 500 صف پرِ، 100 صف پرِ، پتہٕ مےٚ کوٚر نہٕ کِہیٖنۍ، امہِ سۭتۍ چھُنہٕ ہُہ پوٚرمُت تہِ یاد روزان کِہیٖنۍ۔ یہِ چھِ علمس منٛز بے برکتی ہُنٛد سبب بنان۔ علمس منٛز کمیُک سبب بنان؟ اتھ برعکس گژھِ طالب علم تھاوُن قناعت، 10 پیج پٔرِن یہِ دۄہس، دپہِ الحمدللہ، آز چھُ رۄب سُنٛد فضل احسان، یوٗتاہ پوٚر مےٚ، 10 پیج پٔرۍ مےٚ، پتہٕ کرِ رِوایز، مےٚ کیٛاہ پوٚر یِمن 10 پیجن منٛز؟ پگاہ پرِ 20، کٲلۍ کٮ۪تھ پرِ 30، بیٚیہِ دۄہ پرِ 50، بیٚیہِ دۄہ پرِ 100، الحمدللہ، مےٚ پوٚر واریاہ۔ اور تمہِ سۭتۍ کیٛاہ فٲیدٕ یی أمِس؟ ہر نوٚو پرُن پایہِ أمِس پرون یاد۔ یِم چھِ انان ییٚتٮ۪نس یہِ قول، امہِ موٗجوٗب یہِ تہِ چھُ اسہِ فکرِ تاران کہِ بہٕ تہِ اگر خبر کوٗتاہ لیکھٕ، توتہِ تہِ وسہِ نہٕ امہِ کلمُک حق نکھٕ۔ اور أسۍ تہِ سمجھو، اگر أسۍ ییٚتٮ۪نس ہفتہٕ وارن تہِ بیہمو، ییٚمہِ کلمُک حق وسہِ نہٕ نکھٕ کینٛہہ۔ فرماوان، لا يمكن هاهنا استقصاؤها، ییٚتٮ۪نس چھُنہٕ امیُک احاطہٕ کرُن ممکن کینٛہہ۔ فلنذكر بعض ما ورد فيها، لہذا ول مختصراً ونو خلاصہٕ کینٛہہ فضیلت یۄس امِچ آمٕژ چھِ۔ فهي كلمة التقوى كما قال عمر رضي الله تعالى عنه، یہِ چھِ تقوہُک کلمہٕ، یِتھ پٲٹھۍ عمر رضی اللہ تعالیٰ عنہ فرمو۔ وهي كلمة الإخلاص، یہِ چھِ کلمہ اخلاص۔ وشهادة الحق ودعوة الحق وبراءة من الشرك ونجاة هذا الأمر، اور یہِ چھِ شرک نِش برات، اور بیٚیہِ چھِ یہِ جہنم نِش نجات۔ ولأجلها خلق الخلق یا خلق الخلق، امی خٲطرٕ آیہِ لُکھ پٲدٕ کرنہٕ۔ كما قال تعالى وما خلقت الجن والإنس إلا ليعبدون۔ ولأجلها أرسلت الرسل وأنزلت الكتب، امی خٲطرٕ آیہِ رسول سوزنہٕ، کتاب نٲزِل کرنہٕ۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن فرمو، وما أرسلنا من قبلك من رسول إلا نوحي إليه أنه لا إله إلا أنا فاعبدون۔ وقال تعالى ينزل الملائكة بالروح من أمره على من يشاء من عباده أن أنذروا أنه لا إله إلا أنا فاتقون۔ وما عدد الله على عباده من النعم في سورة آية النعم التي تسمى النحلة۔ دپان یِم تہِ اللہ تعالیٰ ہن پننٮ۪ن بندن پٮ۪ٹھ نعمتہٕ کرِ ذکر، تتھ سورتس اندر، تتھ سورہ شریفس اندر، یتھ منٛز نعمتن ہُنٛد ذکر چھُ آمُت، یتھ منٛز نعمتن ہٕنٛز آیت چھِ، یتھ سورس سورہ نحل چھِ ونان، دپان تِمن نعمتن ہُنٛد خلاصہٕ چھُ یِہوٚے لا الہ الا اللہ۔ ولهذا قال ابن عيينة، یِہوٚے وجہ چھُ ابن عیینہ ہن ووٚن، ما أنعم الله على عبده من العباد نعمة أعظم من أن عرفهم لا إله إلا الله۔ اللہ تعالیٰ ہن ہسا چھُنہٕ پننیو بندو منٛز کٲنٛسہِ بندس امہِ کھۄتہٕ بٔڑ نعمت کٔرمٕژ عطا کہِ تِمن دِژٕن پہچان لا الہ الا اللہ۔ وإن لا إله إلا الله لأهل الجنة كالماء البارد لأهل الدنيا۔ اور لا الہ الا اللہ چھِ جنتین خٲطرٕ تیُتھُے یُتھ دُنیہکٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ موٚدُر تہٕ ٹھنڈٕ آب چھُ۔ ولأجلها أعدت دار الثواب ودار العقاب۔ لا الہ الا اللہ خٲطرٕ چھُ آمُت جنتُک گرٕ بناونہٕ، جہنم بناونہٕ۔ ولأجلها أمرت الرسل بالجهاد۔ امی خٲطرٕ چھُ رسولن آمُت حکم دِنہٕ جہادُک۔ فمن قالها عصم ماله ودمه۔ ییٚمۍ لا الہ الا اللہ پوٚر، تسُنٛد مال، تسُنٛد خوٗن روٗد محفوظ۔ ومن أباها فماله ودمه هدر۔ ییٚمۍ اتھ انکار کوٚر، تہنٛدِس مالس تہٕ خوٗنس چھُنہٕ کانٛہہ ذمہٕ وار۔ وهي مفتاح الجنة، یہِ چھِ جنتٕچ کُنٛز۔ ومفتاح دعوة الرسل، بیٚیہِ چھِ رسولن ہٕنٛدِ دعوتٕچ افتتاح۔ وبها كلم الله موسى كفاحا، اور یِہوٚے چھُ سُہ کلام ییٚمہِ ذٔریعہٕ اللہ تعالیٰ ہن موسیٰ علیہ الصلوۃ والسلامس سیٚدِ سیوٚد کلام کوٚر۔ وهي ثمن الجنة، یہِ چھِ جنتُک مۄل۔ ومن كانت آخر كلامه دخل الجنة، ییٚمِس ٲخری کلام آسہِ لا الہ الا اللہ، سُہ آسہِ جنتس۔ وهي نجاة من النار، یِہوٚے چھِ جہنم نِش نجاتُک سبب۔ وسمع النبي صلى الله عليه وسلم مؤذنا يقول أشهد أن لا إله إلا الله فقال خرج من النار، خرجه مسلم۔ پیغمبر صٲبو بوٗز اکھ بٲنٛگۍ، سُہ اوس پران لا الہ الا اللہ، یہِ پوٚر اَسہِ ٲدۍ حدیث، پوٚر نہ حظ؟ فرمووُکھ، یہِ درٛاو جہنم منٛز۔ یہِ چھُ مسلم شریفُک حدیث۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على خير خلقه محمد وعلى آله وصحبه أجمعين۔